تُہۍ وٕچھِو حضرت نبی پاک صلی اللہ تعالیٰ علیہ وسلم ییٚلہِ مدینہ پاک تشریف آنان چھِ، گۄڈٕنیُک چیٖز یُس زَن تَتہِ یِوان چھِ کرنہٕ، حضور علیہ السلام چھِ مسجد بناوان۔ چھِ تفصیٖل الگ، کِتھ کٔنۍ بنٲوٕکھ مسجد۔ لیکن مسجد سۭتۍ اوس اکھ دیٖنی ادارٕ مکتب تہِ۔ تَمے مدرسس منٛز درٛاے سیدنا ابا بکر صدیق رضی اللہ تعالیٰ عنہ، سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، حضرت عثمان غنی، علی مرتضیٰ رضوان اللہ تعالیٰ علیہم اجمعین، سیدنا ابو ہریرہ وغیرہ، یہِ چھِ تَمے مکتبٕکۍ شاگرد۔ اور تۄہہِ منٛز یُس گوٚمُت آسہِ حرمین شریفین، سُہ آسہِ آز تہِ وٕچھان، تَتھ چھِ مسجد سۭتۍ ژۄطرفہِ آسان درس قرآن تہٕ درسِ حدیث آسان۔ تو سٲنۍ مسجد گژھن نموٗنہٕ بنہِ حضرت نبی پاک صلی اللہ علیہ وسلم مسجد، یعنی مسجد نبوی ہٕنٛز۔ یِمن کامہِ تَتہِ گژھان چھِ، تِم کامہِ گژھن ییٚتہِ اَسہِ گژھٕنۍ۔ وٕنکیٚنَس بوٗزِو تُہۍ نعت شریف۔ سٲنۍ نعت خوان تہِ ٲسۍ بڑٕ زبردست ولولہٕ سان نعت پران۔ گۄڈٕ کرٕ بہٕ أتھۍ متعلق اکھ کتھ عرض، تَمہِ پتہٕ وَنہٕ بہٕ بیٚیہِ کیٛاہ چھُ وَنُن۔ یُس زَن حضرت نبی پاک صلی اللہ علیہ وسلم چھِ، پیغمبر چھِ، پیغمبر چھِنہٕ یِمے یٲتۍ، پیغمبر چھِ واریاہ زیادٕ، لیکن پوشن منٛز یِتھ کٔنۍ گُلاب چمکان چھِ، یِتھے کٔنۍ اوس چمکان سون حضرت نبی پاک۔ بلکہِ اگر بہٕ بیٚیہِ تھوڑا تشریح تۄہہِ کرٕ اتھ بارس منٛز، پیغمبرو منٛز چھِ اکھ عظیٖم پیغمبر سیدنا ابراہیم نبینا علیہ السلام، جلیل القدر پیغمبر، کیٛاہ عظیٖم شان پیغمبر۔ قرآنن کوٚر بار بار تذکرٕ سیدنا ابراہیم نبینا علیہ السلام۔ اور یوٗت شان بوٚڑ پیغمبر علیہ السلام چھِ سُہ، تۄہہِ آسیا احساس نہ آسیا احساس، خدا صٲبن ووٚن اَسہِ، تُہۍ ٲسۍزیو پننِس پیغمبر علیہ السلامس پٮ۪ٹھ درود و سلام پران۔ خدا صٲب چھُ پانہٕ رحمت نٲزِل کران، فرشتہٕ چھِ کران۔ اَسہِ آو وننہٕ، تُہۍ تہِ ٲسۍزیو تِمن درود و سلام سوزان۔ یا ایھا الذین آمنوا، کیٛاہ؟ ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ یہِ درود کس پٮ۪ٹھ چھُ سوزُن اَسہِ؟ حضرت نبی پاک۔ لیکن تُہۍ وٕچھِو، ییٚلہِ تُہۍ درود پران چھِو نمازِ منٛز، تتھ منٛز چھُ گۄڈٕ پران، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم۔ ابراہیم ووٚنُکھ۔ اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ پرُن چھُ درود اَسہِ کس پٮ۪ٹھ؟ حضرت نبی پاک۔ لیکن سۭتۍ کُس ژونُکھ؟ حضرت ابراہیم۔ اَمیُک مطلب گوٚو کیٛاہ تام وجہ چھُ۔ درودس منٛز آو ژاننہٕ، نمازِ منٛز آو ژاننہٕ، اتحیاتس منٛز آو ژاننہٕ سیدنا ابراہیم نبینا۔ سُہ ابراہیم علیہ السلام کیٛازِ آو ژاننہٕ؟ بہرحال، یہِ ترٛٲیتو تُہۍ، یہِ چھُ زیٖٹھ موضوع اکھ، اشارٕ کرٕ بہٕ تھوڑا سا۔ حضرت ابراہیم نبینا علیہ السلام سٕنٛز زندگی روٗز مُشکِل زندگی۔ تۄہہِ آسیو پتہ، ٹف زندگی، صرف ٲسۍ مُشکِلاتٕے۔ اشارٕ کرٕ بہٕ، ابراہیم علیہ السلام چھُ وُنہِ لۄکٹُے لۄکٹُے بچہِ، أمِس گوٚو مٲلِس سۭتۍ تہِ ٹنٛڈٕ۔ مٲلِس سۭتۍ گوٚو سُہ ٹنٛڈٕ۔ کتھ پٮ۪ٹھ گوس؟ دپان، مٲلِس آسہٕ زٕ فیکٹری۔ مٲلِس آسہٕ، اکھ ٲس لٔکرِ ہٕنٛز تہٕ بیٛاکھ ٲس کنٮ۪ن ہٕنٛز۔ ییٚلہِ یہِ نیٚچوٗ تھوڑا بوٚڑ گوٚو، یہِ لوٚگ اورٕ یورٕ کارس سننہِ۔ ہر مٲلِس چھِ تمنا، بچہِ گژھٮ۪م کارس منٛز اتھٕ روٚٹ تھوڑا بہت۔ ابراہیم علیہ السلام ییٚلہِ درٛاو، اَتہِ ژاو فیکٹری منٛز، مول چھُ کارس بِہِتھ۔ دوٚپنَس، "باب صٲب، تُہۍ کیٛاہ کران اَتھ لٔکرِ، کیٛاہ کران چھِو؟" دوٚپنَس، "گوٚبُر، وٕچھان چھُس نا، بہٕ چھُس بناوان لٔکرِ ہُنٛد خۄدا، لٔکرِ ہُنٛد۔" لڑکہٕ اوس لۄکٹہِ پٮ۪ٹھَے یوٗت سمجھدار، یَتھ زَن قرآن، "وَلَقَدْ آتَيْنَا إِبْرَاهِيمَ رُشْدَهُ مِنْ قَبْلُ۔" ابراہیم علیہ السلامَس ٲس رۄپٹ گۄڈٕ پٮ۪ٹھَے دِژمٕژ صلٲحیت۔ دوٚپُن، "باب صٲب، یہِ چھِ لٔکٕر، یہِ نہ ہیٚکہِ نہٕ خۄدا بٔنِتھ۔ ژےٚ اوٚنُتھ کَتہِ نَتھ یہِ لٔکرِ ٹُکڑٕ، اَتھ ہے ٹاس پٹاس کوٚرُتھ یَتھ تورِ سۭتۍ، چھُکھ دَگان یہِ، أمۍ نے پیں تہٕ چیں تہِ کوٚر نہٕ کینٛہہ، یہِ کَتہِ کانٛہہ ہیٚکہِ خۄدا ٲسِتھ؟" مول چھا صحیح وَنان، غلط وَنان چھُ؟ یہِ نیٚچوٗ چھا غلط وَنان، صحیح وَنان چھُ؟ اَہَن حظ، یُس ژےٚ موٚنٛڈ تُلتھَن، لٔکرِ ٹُکرٕ تُلتھَن، تَتھ کوٚر ژےٚ ٹاس پٹاس، بَنووتھَس کَلہٕ، نَرِ تہٕ زنٛگ تہٕ اَکھ زنٛگ پھٕٹرٲوتھَس، بیٛاکھ لٲجتھَس، کِلۍ ٹھُکتھَس، سُہ کَتہِ بَنہِ خۄدا؟ مول چھُ سَمجھاوان، نیٚچوٗ چھُنہٕ سَمجھان کینٛہہ۔ دوٚپُن، نہ، یہِ نہ ہیٚکہِ نہٕ خۄدا ٲسِتھ کینٛہہ۔ بہرحال، بیٚکہِ دۄہ گوٚو بیٚکِس فیکٹری منٛز اَتہِ کَنہِ۔ یہِ تُلان دۄکُر تہٕ دِوان ٹاس پٹاس۔ "باب صٲب، تُہۍ کیٛاہ کران؟" دوٚپُن، "یہِ چھُ نہ بناوان بٔڑۍ نٔے خۄدا، یِم چھِ زیادٕ قۭمتی کَمہِ کھۄتہٕ؟" دوٚپُن، "بابا، یِم کَتہِ ہٮ۪کَن خۄدا ٲسِتھ؟ یہِ کٔنۍ خبر کَتہِ تُجتھَن، کٔژِ پھِرِ اَتھ پٮ۪ٹھ ہوٗن پٮ۪ٹھ بیوٗٹھمُت، گُپَن پیٖٹھۍ پٔکۍمٕتۍ۔ اَتھ کوٚرُتھ ژےٚ ٹاس پٹاس، اَتھ دٔجتھَن یہِ کٔنۍ، یہِ نہ ہیٚکہِ نہٕ خۄدا ٲسِتھ۔" مول چھُ سَمجھاوان، نیٚچوٗ دَپان، "نہ، مےٚ سَمجھاو تہٕ یہِ کِتھ کٔنۍ ہیٚکہِ خۄدا گٔژھِتھ؟" ییٚلہِ نہٕ مٲلِس چوٚل کِہیٖنۍ تہِ نہٕ، مٲلۍ ووٚننَس، "لَأَرْجُمَنَّكَ وَاهْجُرْنِي مَلِيًّا۔" ابراہیم، ژٕ یہِ واپس، یہِ مہٕ کَرُم گڑبڑ بڑبڑ کینٛہہ، نَتہٕ کَرٕ بہٕ سنگسار۔ سنگسار مطلب گوٚو، بہٕ کَڑے ژےٚ کَنیو سۭتۍ زُو۔ اور ژٕ نیر، ییٚتہِ چھی نہٕ ژےٚ جایا پایا۔ لیکن مٲلۍ سُنٛد احترام تہِ اوس یورٕ، یورٕ اوس دیٖن تہِ۔ ابراہیم ووت نہٕ مٲلِس واپس کینٛہہ۔ أمۍ تُج نہٕ أمِس لوٗر کینٛہہ، أمۍ کوٚر نہٕ أمِس ہٲبتھ کینٛہہ۔ ابراہیم علیہ السلام چھُ أمِس واپس وَنان، "سَأَسْتَغْفِرُ لَكَ رَبِّي إِنَّهُ كَانَ بِي حَفِيًّا۔" باب صٲب، تُہۍ کیٛاہ تہِ کٔرِو، بہٕ روزٕ توتہِ تۄہہِ خٲطرٕ رۄبَس دُعا منٛگان۔ اَمیُک مطلب گوٚو، اگر مول کوتاہ تہِ نالایق آسہِ، نیٚچوِس چھُنہٕ واپس وۄتھنُک اجازت۔ بلکہِ بہٕ چھُس وَنان کُنہِ ساتہٕ، اَتھ پٮ۪ٹھ چھُس بہٕ الگ موضوع کَتھ کَران، تہٕ سُہ چھُ زیوٗٹھ آسان۔ بہٕ چھُس وَنان، نیٚچوٗ چھُ ٹھیٖک، مولٕے چھُ خراب۔ مانو، نیٚچوٗ چھُ ٹھیٖک، مول چھُ خراب۔ لیکن تَمہِ پَتہٕ چھُ نیٚچوٗ تیوٗت ٹھیٖک کہِ یوٗتاہ ابراہیم چھُ ٹھیٖک۔ اور مول چھُنہٕ یوٗت خراب، یوٗتاہ تَسُنٛد مول آزر خراب چھُ۔ خبر میٛٲنۍ کَتھ طرف یہِ؟ نہ چھُ نیٚچوٗ أزیُک ابراہیمس کھۄتہٕ زیادٕ ٹھیٖک، اور نہ چھُ مول آزرس کھۄتہٕ زیادٕ خراب۔ ییٚلہِ نہٕ ابراہیمس آو اجازت دِنہٕ، مٲلِس وۄتھ واپس، وَنتہٕ ژےٚ کُس چھُے دِوان اجازت، ژٕ وۄتھکھ مٲلِس واپس؟ خبر کَتھ گژھِ سمجھ منٛز؟ بہرحال، مٲلۍ ژھُن کٔڑِتھ، ژھوٚٹ ژھوٚٹ کَرٕ بہٕ۔ اَتہِ وٕچھُن پَنٕنۍ ہُم قوم وٕچھُن کران یِمنٕے بُتن سۭتۍ۔ بہرحال، سُہ تہِ آسیو تۄہہِ پتہ، تِم گٔے اَکہِ دۄہ مٲلَس، یاد ژھٕنِکھ تِم سٲری پھٕٹرٲیتھٕے۔ اور ییٚلہِ تِم مٲلہٕ پٮ۪ٹھ واپس آے، اَتہِ گٔے یِمن کرنہٕ خٲطرٕ عبادت، اَتہِ دوٚپ یِمن زنٛگن نَرِ پھٕچمٕژ یِمن، أڑۍ بٕتھِ کِنۍ پیٚمٕتۍ، أڑۍ پٔتۍ کِنۍ پیٚمٕتۍ۔ ہو، یہِ کِمو کوٚر، یہِ کِمو کوٚر؟ ہے، توف ہا نیرِ کٲشِر پٲٹھۍ، خبر کیٛاہ گژھِ، یہِ ہو گوٚو تاونَس۔ ہو، یہِ کِمو کوٚرمُت؟ جواب پانے ووٚنُکھ، "سمعنا فتى يذكرهم يقال له إبراهيم۔" ہے، لڑکہٕ اکھ اوس وَنان، "بہٕ ترٛاوَکھ نہٕ یِم یَلہٕ کینٛہہ"، سُہ چھِ تٔمۍ سٕنٛز کارِستٲنی۔ ہو، کُس، کُس؟ ابراہیم۔ اوٚنُکھ رٔٹِتھ، "أأنت فعلت هذا بآلهتنا يا إبراهيم؟" ابراہیم، ژےٚ کوٚرتھا سانٮ۪ن خۄدایَن سۭتۍ یہِ؟ ابراہیم، تُہۍ کیٛاہ وَنان؟ پرٛژھِو یِمنٕے۔ پرٛژھِو، اگر مےٚ آسہِ کار کوٚرمُت۔ ہے، دوٚپمَس، یِم نہ چھِنہٕ کَتھے کَران کینٛہہ۔ دوٚپمَس، عقل چھُو نہ، یُس نہٕ کَتھ ہیٚکہِ کٔرِتھ، سُہ کَتہِ بَنہِ خۄدا؟ ہے، یہِ کیٛازِ کوٚرُتھ یہِ؟ دوٚپمَس، بٔڑِسٕے پرٛژھِو توتہِ۔ بوٚڑ اوس تھوٚمُت یِتھَے کَنۍ۔ بوٚڑ اوس تھوٚمُت کیٛاہ؟ بہرحال، ییٚلہِ نہٕ جواب گٔے، تِم لٔگۍ بدل کَتھ وَننہِ۔ بنووُکھ أمِس خلاف، کوٚرُکھ مُقدمہٕ کوٚرہَس، پُلیٖسَس کوٚرُکھ رپورٹ، کورٹَس منٛز کوٚرُکھ أمِس کیس۔ تَتہِ درٛاو آرڈر، "قالوا حرقوه وانصروا آلهتكم إن كنتم فاعلين۔" اگر یِم خۄدا چھُو بچاوٕنۍ، ابراہیم زٲلِو۔ ابراہیم وٕچھ تہٕ خۄدا کرِ اورَے مدد کِنہٕ یورَے چھُس کرُن؟ عجیٖب مسلہٕ، کٕم خۄدا چھِ؟ بہرحال، تہِ تہِ آسہِ تۄہہِ پتہ، تُلُکھ ابراہیم، مشیٖن بنٲوٕکھ منجنیق اور ابراہیم علیہ السلام ترٛووُکھ نارس۔ لیکن رۄبن ووٚن پٮ۪ٹھَے نارس، "قلنا یا نار کونی بردا وسلاما علی ابراہیم۔" نار گوٚو ٹھنڈٕ، یہِ دوٚد، یہِ گوٚو ژھٮ۪تہٕ۔ ژھٮ۪تَے یوت نہٕ کینٛہہ، رۄبَن ووٚنُن وۄنۍ تیوٗت ٹھنڈٕ گژھکھ، أمِس لٔگہِ میٲنِس ابراہیمَس تۭر، تہِ تہِ گژھِ نہٕ آسُن۔ أمِس آو وَننہٕ خلیل اللہ، أمِس آو وَننہٕ۔ غرض قوم تہِ گوٚو دُشمَن، بادشاہ تہِ گوٚو دُشمَن، گَرِ تہِ ژھُنُکھ کٔڑِتھ۔ تَمہِ پَتہٕ چھِ ابراہیم، ژھوٚٹ ژھوٚٹ وَنان ابراہیم نبیٖن علیہ السلام۔ ابراہیم علیہ السلام چھُ پکان پکان یِہوٚے دیٖنٕچ کٲم ہٮ۪تھ۔ اللہ تعالیٰ ہن چھُ پیغمبر بنومُت۔ أمِس چھِ خاندارنہِ سۭتۍ، تٔمِس چھُ ناو حضرت سارہ۔ حضرت سارہ۔ سۭتۍ کٲشِرۍ چھِ وَنان سارٕ۔ لفظ چھِ سارہ، خۄش کُن۔ یہِ ناو تھٲیِو، یِمَے ناو تھٲیِو۔ ہاجرہ، سارہ، ختیجہ۔ لٔگۍ اِنشاء اللہ رٕتۍ ناو گژھِ، نَتہٕ ٲسۍ کٲشُر تھاوان تِم ناو، یِم نہٕ ہوٚٹ تہٕ نہ لوٚٹ۔ لٔگۍ ناو ٹھیٖک ٹھیٖک گژھنہِ۔ أمِس چھِ خاندارنہِ کُس؟ سارہ۔ دَپان 60 ؤری گٔے پیٖٹھی عمر، ابراہیمَس چھِنہٕ بَچہِ کینٛہہ۔ اور ابراہیم چھُ بار بار دُعا کران، "رۄبا بَچہِ، رۄبا بَچہِ سوزُن، رۄبا بَچہِ سوزُن۔" اَمہِ مطلب گوٚو بَچَن ہٕنٛز تمنا چھِ حضرات انبیاء علیہم السلام۔ یہِ چھِ نعمت۔ بَچہِ چھُ نعمت۔ قدر کٔرِو بَچَن۔ لٔڑکہٕ ٲسۍتَن، کوٗر ٲسۍتَن۔ تُہۍ پرٛژھِو تِمَن، یِمَن نہٕ آز بَچہِ چھُ آسان۔ بَچہِ چھُ نعمت۔ بَچَن کٔرِو کیٛاہ؟ قدر۔ لٔڑکہٕ ٲسۍتَن یا لٔڑکی ٲسۍتَن۔ بیٛاکھ اَکھ حدیث شریف وَنہٕ۔ بوٗزِو حدیث کیٛاہ چھِ۔ حضرت نبی پاک صلی اللہ علیہ وسلمس ٲس گۄڈٕنِچ زوجہ محترہ، سٲنۍ موج ام المومنین حضرت خدیجۃ الکبریٰ۔ یاد چھا؟ تَمہِ پتہٕ گٔے کٲم، تِم ییٚلہِ ییٚمہِ دُنیا نِش رحمتِ حق گٔے، پتہٕ آے از حضور اسلامس نِش بیٚیہِ کینٛہہ ازواج مطہرات۔ حضور علیہ السلامس اوس أمِس خدیجہ سُنٛد تیوٗت محبت۔ حضور ٲسۍ تٔمۍ سٕنٛدِ وفات پتہٕ تہِ اگر سیُن رنہٕ ہن گرِ کینٛہہ، تتھ ٲسۍ رس ترٛاوان زیادٕ، تٔمۍ سٕنٛدٮ۪ن یَسن ٲسۍ سوزان سیُن۔ اور حضور ٲسۍ بار بار تذکرٕ کران، "خدیجہ، خدیجہ، خدیجہ۔" اَکہِ دۄہ ووٚن، بخاری منٛز چھِ روایت، حضرت عائشہن کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ تٔمۍ سُنٛد وُنہِ تہِ تذکرٕ کران، خدیجہ، خدیجہ، سۄ بُڈ زنان ٲس، گٔے، تۄہہِ رۄبن دِژنو شاندار ازواج مطہرات۔" حضور ووٚن، "عائشہ، یہِ کتھ مہٕ وَن، یہِ کتھ مہٕ وَن وۄنۍ کینٛہہ۔ ژےٚ چھے نا پتہ، مےٚ چھِ اولاد، نسل پکان أمۍ سٕنٛدِ ذٔریعہٕ۔" کٔمِس ذٔریعہٕ؟ خدیجہ سٕنٛدِ۔ گویا بچن ہُنٛد تمنا کس چھِ؟ پیغمبر۔ اس لیے بچہِ چھُ نعمت۔ لڑکہٕ ٲسۍتن یا لڑکی ٲسۍتن، یہِ مہٕ کٔرِو کِہیٖنۍ تہِ نہٕ، آز چھُو کران گڑبڑ مسلہٕ۔ اور اگر بچہِ وُنہِ زاو نہٕ کینٛہہ، زیادٕ چھُنہٕ پریشان تہِ گژھُن کِہیٖنۍ تہِ نہٕ۔ حضرت ابراہیم علیہ السلام اوس خلیل اللہ، 60 ؤرین تام چھِنہٕ تِمن بچہِ۔ سون چھُ ؤری پتے وۄتلان، دۄدِ ؤری پتہٕ وۄتھان، پتہٕ آسان تِم کار کران، دِلہِ گژھان، ہُپٲرۍ گژھان، پتہٕ تِم کار کران، یِم نہٕ شرعن جٲیز چھِ۔ میٲنۍ کتھ تٔر تۄہہِ فِکرِ؟ منٛگو کس؟ حضرت اللہ۔ بہرحال حضرت سارہ، ژھوٚٹ ژھوٚٹ کر، یہِ چھُ زیوٗٹھ حدیث، مےٚ چھِ بدل کتھ ونٕنۍ تہٕ وٕچھو کوٚت واتہٕ بہٕ۔ أمۍ پوٚر نا نعت شریفٕے، بہٕ ونہٕ ہا تۄہہِ یہِ کُس ہیوٗ، یہِ گۄلاب کیٛاہ چھُ، تھوڑا کر انداز۔ حضور علیہ السلام، یہِ چھِ پکان، حضرت ابراہیم چھِ پکان دعوت ہٮ۪تھ۔ یِمن چھِ اکھ، بخاری منٛز چھِ روایت، یِمن چھِ اکھ مُلک بارڈر کراس کرُن، بارڈر چھِ کراس کرٕنۍ۔ اتہِ بارڈرس پٮ۪ٹھ چھِ کینٛہہ پولیس بِہِتھ، فوج بِہِتھ، یِم چھِ ظٲلِم۔ بادشاہ چھِ ظٲلِم، بادشاہن چھُ فوج تہِ ظٲلِم تھوٚومُت۔ یِم ٲسۍ لوٗٹان یُس اَپٲرۍ پَکہِ ہے۔ لوٗٹان یوتُے نہٕ کینٛہہ، بلکہِ عزت ٲسۍ لوٗٹان۔ اگر کانٛہہ خوٗبصوٗرت زنان اَپٲرۍ پَکہِ ہے، تَس ٲسۍ نِوان گِرفتار کٔرِتھ، بادشاہَس ٲسۍ حوالہٕ کران۔ بادشاہ اوس بدکار، بدتمیٖز، سُہ اوس یِمَن عزت والان۔ لیکن دۄن نفر ترٛاوان ٲسۍ یَلہٕ۔ اگر بٲے بارٕنۍ آسان، تیٚلہِ ٲسۍ نہٕ بٲیِس نِوان بیٚنہِ تھپہِ کینٛہہ۔ باقٕے کانٛہہ زنان تَس ٲسۍ نِوان۔ یُتھُے یِمَن بارڈر کراس کَرُن چھُ، ابراہیم علیہ السلامَن ووٚن پننہِ خاندارنہِ سارہ، کیٛاہ؟ اَمہِ مطلب خاندارنہِ ہیٚکہِ اِنسان ناو ؤنِتھ۔ کٲشُر چھُ وُنہِ تَران، فلٲنۍ سٕنٛز مٲجی۔ کیٛاہ؟ ناو ہیوٚن۔ البتہ زنانہِ پَزِ نہٕ خانٛدار سُنٛد ناو ہیوٚن، تٔمِس پَزِ احترام کَرُن۔ تٔمِس پَزِ کیٛاہ کَرُن؟ رُت ناوٕے ہیوٚن۔ بہرحال، دوٚپمَس، سارا، دوٚپمَس، کیٛاہ حظ؟ دوٚپمَس، یہِ چھُ ظٲلِم بادشاہ، یہِ چھُ خوٗبصوٗرت زنانَن نِوان تھپہِ، یہِ چھُ بدکار۔ صرف چھُ دۄن نفرن ترٛاوان، اگر بٲے بارٕنۍ زٕ آسن۔ ژٕ تہٕ بہٕ چھِ بٲژ زٕ، اَمیُک مطلب گوٚو اَتہِ چھَنہٕ بچنٕچ صوٗرتھا۔ وۄنۍ کر ژٕ کٲم، یُتھُے أسۍ پُلیٖس سمکھِ، یِمن نا ؤنۍ زِ نہٕ ژٕ أسۍ چھِ بٲژ زٕ، ژٕ ؤنۍ زٮ۪کھ یہِ چھِ مےٚ بوے، بہٕ وَنہٕ یہِ چھِ مےٚ بیٚنہِ۔ ژٕ ؤنۍ زٮ۪کھ کیٛاہ؟ یہِ چھُ مےٚ بوے۔ بہٕ کیٛاہ وَنَکھ؟ ژےٚ کیٛاہ چھِ؟ بٲژ۔ یہِ چھُ اَپُز۔ یہِ چھُ، پیغمبر ہیٚکہِ اَپُز ؤنِتھ؟ اور ابراہیمس ووٚن خدا صٲب، "انه کان صدیقا نبیا"، یہِ اوس پوٚز زیور۔ پوٚز زیور پیغمبر ہیٚکہِ نہٕ اَپُز ؤنِتھ کینٛہہ تہِ۔ بہٕ وَنان کٲشِر پٲٹھۍ، بہٕ اوسُس زُو خطرٕ اوسُم۔ نہ، زُو خطرٕ بدرٕ نہٕ کِہیٖنۍ تہِ نہٕ۔ اَپُز یی نہٕ وَننہٕ۔ اَپُز یی نہٕ وَننہٕ کِہیٖنۍ تہِ۔ سمجھے؟ أسۍ چھِ وَنان خامخواہ اَپُز خبر کۭتیاہ دۄہَس۔ ییٚلہِ زَن اَپُز وَنُن چھُ گُناہِ کبیٖرہ۔ اَپُز وَنُن چھُ گُناہِ کبیٖرہ۔ پانہٕ تہِ وَنو نہٕ اَپُز کینٛہہ، شُرٮ۪ن تہِ وَنناوو نہٕ اَپُز کینٛہہ۔ حضرت نبی پاک صلی اللہ علیہ وسلم نِش آے اَکہِ دۄہ اَکھ زَنان اَکھ، تٔمِس اوس بَچہٕ سۭتۍ۔ ابو داؤد منٛز چھِ رِوایت۔ یہِ بَچہٕ لوٚگ ژَلنہِ اورٕ یورٕ، یہِ چھُنہٕ أمِس یِوان قابوٗوَس منٛز کینٛہہ۔ ییٚلہِ نہٕ آوُے تہٕ أمۍ ووٚن أمِس، ماجہِ ووٚن بَچہٕ، "تَلہ یوٗرۍ یہِ، بہٕ دِمے کانٛہہ چیٖز۔" بَچہٕ آو اَتھ لالچہِ منٛز کہِ مےٚ دِیہِ موج کیٛاہ تھٲیِتھ چیٖز۔ میٲنۍ پیغمبر اسلام فرموو أمِس خاتوٗن، "خاتوٗن، ژےٚ بُلوتھن بَچہٕ، أمِس ووٚنُتھ بہٕ دِمے کانٛہہ چیٖز، ژےٚ چھِیا أمِس دِنہٕ لایق کانٛہہ چیٖز کِنہٕ کِہیٖنۍ تہِ نہٕ؟" دوٚپُن، "یا رسول اللہ، مےٚ چھِ کھٔزٕر اَکھ تھٲومٕژ، بہٕ دِمَس سُے کھٔزٕر۔" حضوٗرو فرمووس، "اگر نہٕ ژےٚ دِنُک اِرادٕ ٲسی کینٛہہ، ژےٚ ووٚنُتھ أمِس اَپُز، چانے نامہ اعمالہٕ منٛز یی اَپُز لیکھنہٕ۔" کَس سۭتۍ؟ بَچَس، پنٛنِس بَچَس۔ أسۍ کیٛاہ وَنان چھِ؟ ٲے ہا، ہاپُت آو، ہوٗن آو، آمُت چھا کُنہِ جایہِ؟ اَدٕ یہِ تہِ ہیٚچھ یِمَے ٹَر۔ ییٚلہِ أسۍ أمِس ہٲبَتھ پوو، ٲے ہا کُس؟ پَتہٕ چھَنہٕ ٹھہران یہِ نٮ۪بَر نیرنَس کِہیٖنۍ۔ أمِس اَتہِ آو کُس تہِ۔ بَچہٕ مہ بَنٲیِن تُہۍ کُس؟ بُزدِل مہ بَنٲیِن۔ بَچہٕ بَناوُن کیٛاہ؟ نِڈَر۔ خراب نہٕ کِہیٖنۍ، لیکِن کیٛاہ بَناوُن چھُ؟ بُزدِل بَناوُن نہٕ کِہیٖنۍ تہِ، اَپُز یور نہٕ کِہیٖنۍ تہِ نہٕ۔ پَتہٕ چھِ یِوان نٮ۪برٕ کَنہِ پوٚژھ، تَلہ کران بیل بیل، پاپہٕ چھِ اَتہِ، درٛاو بَچہٕ۔ أمِس چھُ مولُے سوزان، "نیرٕ وَن ژٕ، پاپہٕ چھی نہٕ ییٚتہِ کِہیٖنۍ تہِ۔" کُس وَنان چھُس؟ مول۔ پوٚز ووٚن نہ اَپُز؟ اور کُنہِ ساتہٕ چھِ آسان بَچہٕ مٲلِس کھۄتہٕ تہِ عقل مند۔ چھُس وَنان، "پاپہٕ کَتہِ؟" دوٚپُن، "پاپَن حظ ووٚن نَے، بہٕ چھُس نہٕ ییٚتہِ۔" سُہ وَنان پاپَے ذلیٖل کٔرِتھ۔ تو اَپُز وَنُن چھُ ٹوٹل حرام۔ اَپُز وَنُن چھُنہٕ جٲیِز۔ تو سوال چھُ، ییٚلہِ اَپُز وَنُن چھُ حرام، وَنان سیدنا ابراہیم علیہ السلام ہیوٗ جلیل القدر پیغمبر، یہِ کیٛازِ وَنان اَپُز؟ تو دوستو، اَتھ چھِ سٲنۍ علماء وَنان، یہِ نہ سا گوٚو نہٕ اَپُز کِہیٖنۍ۔ اَتھ چھِ أسۍ وَنان توریہ۔ کیٛاہ چھِ وَنان؟ یِم لفظ تھٲیِو یاد، توریہ۔ توریہ مطلب گوٚو، ییٚلہِ کٲنٛسہِ ظٲلمَس نِش پھٔسِو، اَپُز ؤنۍزیو نہٕ تَتہِ، البتہ تیُتھ لفظ کٔرِو استعمال یَتھ زٕ معنی نیرَن۔ کٔژ نیرَن؟ ژٕ نیٖزِ اَکھ مطلب مُراد دِلَس منٛز، تٔمِس گژھِ تَرُن بیٛاکھ مطلب۔ سُہ گژھِ کَڑُن اَتھ، مطلب، مثال چھُس بہٕ دِوان اَتھ۔ حضرت نبی پاک صلی اللہ علیہ وسلم ییٚلہِ ہجرت خٲطرٕ درٛاے مدینہ منورہ، مکہ کیو لوٗکو کوٚر اعلان، یُس یِمن رٔٹِتھ انہِ، گرفتار کرِ، تس حظ دِمو أسۍ 100 اوٗنٹ انعام۔ 100 اوٗنٹ دِمو کیٛاہ؟ لُکھ درٛاے کہِ انعام چہِ لالچہِ منٛز أسۍ کرو رٹناوُن پیغمبر علیہ السلام۔ یتھ منٛز اوس سُراقہ تہِ اوس، باقٕے سُراقہ واقعہ چھُ زیوٗٹھ، کوٚر بخاری منٛز زیوٗٹھ حدیث آمُت چھُ۔ مےٚ چھُنہٕ وَنُن۔ بہرحال، یس پیغمبرس پٔتۍ کِنۍ خدا صٲب پانہٕ نگرٲنی کران چھُ، تس کُس ہیٚکہِ رٔٹِتھ؟ تس ہیٚکہِ نہٕ کانٛہہ رٔٹِتھ۔ بہرحال، دپان پکان پکان چھِ، أکِس جایہِ وٲتۍ، نفر اکھ گوٚو کھڑا۔ نفر اکھ گوٚو کھڑا، یہِ چھُ ابو بکر صدیقس زانان، لیکن نبی پاک صلی اللہ علیہ وسلم چھِنہٕ زانان۔ أمۍ ووٚن حضرت ابو بکر صدیقس، "من هذا الرجل معك؟" یہِ نفر کُس چھُ سۭتۍ؟ یہِ نفر وٕچھی سۭتۍ۔ وۄنۍ کیٛاہ بَنہِ؟ اگر ابو بکر وَنہِ، "یہِ چھِ یہِ فلٲنۍ"، تہِ یہِ گوٚو بے وفٲیی۔ اگر وَنہِ ابو بکر صدیق، "بہٕ زانن نہٕ کِہیٖنۍ تہِ نہٕ"، یہِ گوٚو اَپُز۔ اور ابو بکرس ووٚن پانہٕ صدیق، حضرت نبی پاک، سُہ ما ہیٚکہِ اَپُز ؤنِتھ؟ لیکن پریشٲنی گٔے۔ سیدنا ابو بکر صدیق دیُت نہٕ أمِس کانٛہہ تہِ جواب۔ ابو بکر درٛاو سیوٚدُے۔ أمۍ کٔر بیٚیہِ، "ابو بکر، بہٕ چھُسے پرٛژھان، یہِ نفر کُس چھُے سۭتۍ؟" وۄنۍ کیٛاہ بَنہِ؟ أمۍ آسہِ رۄبَس کُن کوٚرمُت رجوع، رۄبا، تیُتھ گژھِ نہٕ مسلہٕ اَتُر تہِ گژھُن کینٛہہ۔ ییٚلہِ بندہ یہِ خدا، ولی خدا نیران چھُ، رب العالمین چھُ تیُتھُے الہام تہِ کران۔ ابراہیم، أمۍ ووٚنُس ابو بکر، "اچھا، ژٕ چھُکھا یہِ پرٛژھان؟ اَنا، اَنا، یہِ ہا چھُ، هو رجل يهديني السبيل۔ یہِ ہا چھُ نفر اکھ یُس مےٚ وَتہٕ ہاوان چھُ۔" کیٛاہ ہاوان؟ ہُمِس توٚر مےٚ دانٛدَس پھِرِ، یہِ چھُ أمِس کُس تام گایِڈ سۭتۍ۔ أمِس چھُ کوٚت تام یہِ ہاوان کیٛاہ؟ حالانکہ ابو بکر صدیقن چھُ مُراد، یہِ چھُ مےٚ خۄداے سٕنٛز وَتھ ہاوان۔ دیکھو، اَپُز آو نہٕ وَننہٕ۔ تیُتھ لفظ کٔرِو بیان، یَتھ منٛز کٔژ مطلب نیرن؟ زٕ۔ کُنی اَکھ مطلب تُہۍ کٔرِو اَپُز نہٕ کینٛہہ۔ یِتھَے کٔنۍ ییٚلہِ حضرت ابراہیم علیہ السلامن ووٚن پننہِ خاندارِ سارا، یُتھُے یِم پرٛژھن نا، ژٕ ؤنۍ زِ أسۍ چھِ بٲے بارٕنۍ، یہِ نا ؤنۍ زٮ۪س نہٕ أسۍ چھِ بٲژ۔ حالانکہ بظٲہِر چھِ اَپُز، نہ اَپُز چھُنہٕ کینٛہہ۔ دوٚپنَس، أسۍ نِمو مُراد، تِکیٛازِ أسی چھِ مُسلمان۔ اور قرآن ووٚن، "انما المؤمنون"، مُسلمان پانہٕ ؤنۍ کیٛاہ چھِ آسان؟ أسۍ نِمو یہِ بٲے، اور ہُہ بیوقوٗف کیٛاہ سَمجھِ؟ یِم ما چھِ کٕم بٲے بارٕنۍ؟ بہرحال گوٚوکھ، رٔٹٕکھ سارا، یہِ کُس چھُے؟ یہِ حظ مےٚ بٲے لال۔ أمِس ووٚنُس، یہِ کُس چھُ؟ یہِ حظ مےٚ بیٚنہِ۔ کُس بیٚنہِ؟ اسلٲمی بیٚنہِ۔ لیکن اَمہِ پتہٕ تہِ ٲس سارا ییٖژ خوٗبصوٗرت، پُلسہٕ والیو نی یہِ گرفتار کٔرِتھ۔ یہِ چھُ بخاری منٛز رِوایت۔ پُلسہٕ والیو نی کُس؟ وۄنۍ کیٛاہ کرِ؟ میانہِ دوست، بُزدِل چھِنہٕ بنُن، لینٛف چھِنہٕ پٮ۪ٹھٕے۔ یہِ چھُنہٕ وَنُن کینٛہہ مےٚ کیٛاہ بَنہِ۔ ییٚلہِ سٲری ژےٚ ہتھیار ختم گژھنَے، تیٚلہِ چھُے ژےٚ اَکھ بوٚڑ ہتھیار، رۄبَس برٛونٛہہ کَنہِ کر زارٕ پار۔ سون ساروی کھۄتہٕ بوٚڑ ہتھیار کُس چھُ؟ حضرت اللہ۔ أمِس کھۄتہٕ بوٚڑ چھُنہٕ۔ کٔمِس کھۄتہٕ بوٚڑ؟ حضرت اللہَس کھۄتہٕ بوٚڑ چھُنہٕ کانٛہہ، کانٛہہ چھُنہٕ بوٚڑ۔ بہرحال گٔے حظ کٲم، یُتھُے یہِ نِیہِ پُلسہٕ، یہِ روٚٹُکھ ابراہیم یوکُن، ہُہ نِیَکھ ہوکُن۔ پوش کیٛاہ ووٚن؟ بہرحال نِیَکھ، حضرت ابراہیمن ترٛووُکھ سرِ مُبارک سجدس منٛز۔ رۄبا، أسۍ چھِ درٛامٕتۍ چٲنی کٲم کرنہٕ خٲطرٕ۔ پَنُن نہ چھُنہٕ اَسہِ تجارت کَرٕنۍ، اَسہِ نہ چھُنہٕ کانٛہہ کاربار کَرٕنۍ، أسۍ چھِ درٛاے چون دیٖن پھٲلاونہٕ خٲطرٕ۔ رۄبا، یہِ چھُ عزتُک مسلہٕ، عزتس کر رٲچھ۔ سٲنِس عزتس کٔرۍزِ نہٕ یہِ۔ تَوَے گژھِ اِنسان پنٛنِس عیالَس منٛز باران بَڑٕ خُددار آسُن۔ یہِ گژھِ پرٛژھُن پَنٕنۍ خاندارِنۍ کَپٲرۍ چھِ، پَنٕنۍ موج بیٚنہِ کوٗر کَپٲرۍ، بے غٲرت گژھِ نہٕ آسُن کِہیٖنۍ تہِ نہٕ۔ اَتھ چھِ عربی پٲٹھۍ وَنان دیوٗس۔ کیٛاہ چھِ وَنان؟ دیوٗس گژھِ نہٕ بَنُن۔ دیوٗس گوٚو سُہ یُس زَن پنٛنہِ خاندارنہِ بارَس منٛز کیٛاہ آسہِ؟ بے غٲرت۔ کَپٲرۍ پَکان تہِ نہٕ گرٛینٕے۔ اَتھ کیٛاہ چھِ وَنان؟ دیوٗس مہٕ بٔنِو، باغٲرت بٔنِو۔ ابراہیمس ییٚلہِ نہٕ کِہیٖنۍ تہِ چوٚل، تٔمِس بنیو اَکُے ہتھیار، کُس ہیوٗ؟ سارا نِیَکھ۔ سارا نِیَکھ أکۍ أمِس بادشاہس نِش۔ یہِ بادشاہ اوس کمیٖن، بدذات، بدخصلت، بد کردار۔ ییٚلہِ أمۍ وُچھ سارا خوٗبصوٗرت، ہاے ہاے، پیغمبر سٕنٛز خاندارِنۍ، خوٗبصوٗرت، أمِس ٲسۍ ڈٔلۍ عناصر۔ یہِ آو فوراً أمِس سارس سۭتۍ دست درٲزی کرٕنۍ، أمِس زیادتی کرٕنۍ۔ یُتھُے أمۍ ہیٚژ زیادتی کرٕنۍ، سارا کیٛاہ کرِ؟ وٕچھِو، میانیو دوستو، سارن تہِ کوٚر رۄبس سۭتۍ جوڑ۔ کیٛاہ کوٚرُن؟ أمۍ رلوو کنیکشن کَس سۭتۍ؟ ولی خدایَن چھُ آسان کنیکشن کَس سۭتۍ؟ لیکن صحیح نہٕ ژےٚ تہٕ مےٚ اَتھِ۔ کٕمَن؟ ولی خدایَن چھُ آسان کَس سۭتۍ کنیکشن؟ سُہ چھُو نہٕ تۄہہِ پتہ۔ تۄہہِ ما چھُو باسان ولی خدا تہٕ أسۍ چھِ کُنی؟ نہ، تہِ کِتھ کٔنۍ چھِ نا؟ ولی خدا گٔے الگٕے۔ ولی خدا گٔے الگٕے۔ ولی خدایَن مقام چھُ قرآنُن، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ ولی خدا چھا کھوژان؟ چٲنۍ پٲٹھۍ، میٲنۍ پٲٹھۍ بُزدِل بنان، لینٛف ہٮ۪وان، بجلی کر بنٛد، بجلی کر نٮ۪بر مہٕ نیر۔ نا، الا ان اولیاء اللہ لا خوف علیہم۔ اولیاء چھِنہٕ آسان، تِم تہِ چھِ آسان اِنسان، دوستو۔ اولیاء تہِ چھِ آسان اِنسانَے، لیکن اِنسانَن چھِ فرق۔ بہٕ چھُس سمجھاوان کُنہِ ساتہٕ ولی سُنٛد مقام یِتھ کٔنۍ، بہٕ چھُس وَنان، تۄہہِ چھا وٕچھمُت محکمہ ٹرانسپورٹ؟ ٹرانسپورٹ چھا وٕچھمُت؟ تَتھ منٛز چھِنہ گاڑِ آسان، لۄکچہِ پٮ۪ٹھٕ ساروی کھۄتہٕ لۄکٕٹ گٲڑۍ کُس چھِ؟ ہاں؟ ماروتی وَنان۔ ہتا پرٛانہِ حساب نیوٗ، تَتھ ٲسۍ ییٚلہِ لۄکٕٹۍ ٲسۍ شُرۍ، تَتھ ٲسۍ وَنان ہَگُر أسۍ۔ کیٛاہ ٲسۍ وَنان؟ خبر ییٚتہِ کیٛاہ وَنان؟ تَتھ ٲس پَچَن دۄن ترٛٮ۪ن ٲسۍ لَگان، تِم ٲسۍ گِرِ کانہِ ہِش، سُہ اوس تَتھ پٮ۪ٹھ پَتہٕ، تَتھ ٲسۍ وَنان کیٛاہ؟ خبر تُہۍ کیٛاہ وَنان تَتھ؟ خٲر، اچھا، تہِ آسہِ نہٕ تۄہہِ پَتہ کینٛہہ۔ تَمہِ پَتہٕ چھِ ہیوٚر کُن اَسہِ گٲڑۍ، اَتھ چلاوان سُہ آسان ریٖڈ، اَتھٕ ریٖڈ۔ تَتھ کٔژ ٹٲر؟ ژور۔ کٔژ چھَس تَتھ؟ ترٛےٚ۔ اَتھ ما چھِ ہُہ چیٖز آسان ضوٚرَتھ؟ اور تَمہِ پَتہٕ چھِ أسۍ پھۄکھ یَتھ کھالان چھِ، تَتھ منٛز چھُ گۄڈٕ نیران سایکل۔ پَتہٕ چھِ سایکل، سایکل کھسہِ پَتہٕ پَتہٕ۔ سایکل پَتہٕ کھسہِ ہیوٚر کُن، پَتہٕ کُس اَسہِ؟ سکوٗٹی آسان، بایِک آسان، سُہ بٔڑ، سُہ ہُہ ہُہ کیٛاہ کَران، سُہ کُس ہیوٗ؟ یَتھ ہا سٲنۍ شُرۍ پَکناوان ہول ہول، پَتہٕ گژھان تِمَن زنٛگ تہِ ہیٚجہِ۔ تِم ما چھِ تِتھ کٔنۍ وٕچھان تَتھ۔ پَتہٕ چھِ آسان تھرٛی ویٖلَر، چھِ پٮ۪ٹرولَس پٮ۪ٹھ پَکان۔ اور تَمہِ پَتہٕ گٔے ماروتی۔ پَتہٕ گٔے یِتھَے کٔنۍ ہیوٚر ہیوٚر ہیوٚر، وین وغیرہ۔ پَتہٕ گٔے بَس، پَتہٕ گٔے ٹرٛک، پَتہٕ گٔے ٹرٛک، پَتہٕ گٔے سُہ بٔڑ ٹرٛک، یَتھ زَن تِم ٹٲر 10، 13 آسان چھِ۔ ٹرٛالہٕ چھِ۔ یِم چھِنہ سارے گاڑِ؟ یِمَن ووٚنُو نہ سارے گاڑِ؟ کِنہٕ بیٚکِس کانٛہہ بدل کانٛہہ ناو تھاوُن؟ ییٚتہِ کیٛاہ وَنان یِمَن؟ چھُنہ محکمہ ٹرٛانسپورٹٕے؟ چلو، ہُہ ترٛٲوتو یَلَے سُہ، کُس ہیوٗ؟ کیٛاہ نام سُہ ریڈ پیڈ تہٕ لیکن باقٕے چھِنہ لیسن وٕچھانٕے۔ تَلَے چھِنہ گژھان تَتھ پٮ۪ٹرول پٮ۪وان ترٛاونہٕ، ساروِیَن کیٛاہ وَنو؟ بہٕ ہسا چھُس وَنان، پَکان چھِ ہُتہِ جیٚمہِ وَتہِ چھِ پَکان گٲڑۍ، گٲڑۍ گٔے ڈۄلہٕ، سُہ ووت چنابَس منٛز۔ کَتھ منٛز ؤژھ؟ چنابَس۔ یُتھُے چنابَس منٛز وٲژ، درٛاو ییٚتیُک عقل مند، ییٚتہِ کیٛاہ چھُ ناو یَتھ گامَس، محلَس؟ ہاں؟ دولت آباد وولُک عقل مند درٛاو۔ کیٛاہ سا، گٲڑۍ گٔے ڈۄلہٕ، بہٕ چھِ کھالٕنۍ سُہ کَتھ پٮ۪ٹھ؟ چناب منٛز۔ یہِ حظ گوٚو یورٕ سایکل ہٮ۪تھ۔ سایکل ہٮ۪تھ گوٚو اور لوگُن ہۄتھ ٹوچَن۔ دیُتنم پیڈل۔ سُہ کھسان ہیوٚر کُن، یہِ ووت بۄن۔ یہِ نہ ہیٚکہِ نہٕ اَتھ کھٲلِتھ۔ پَتہٕ درٛاو بیٛاکھ بایِک ہٮ۪تھ۔ کیٛاہ درٛاو؟ کوٚرُن تٔمۍ تہِ بایِک، کٔرٕن یہِ ٹوچَن، کوٚرنَس ہوٗن تہٕ ہوٗن۔ ہُہ کھسان بۄن کِنہٕ ہیوٚر ووٚس؟ یہِ چھُنہٕ ہیوٚر کھسان۔ واریاہ عقل مند درٛاو، یہِ کھٔژ نہٕ۔ بالآخر آے گٲڑۍ اَکھ۔ یُتھُے تٔمۍ اَتھ سۭتۍ ٹوچَن کوٚر، یِتھ کٔنۍ تُجُن تھوٚد تہٕ روڈَس پٮ۪ٹھ کَڑان۔ تَتھ کیٛاہ وَنان؟ کرین۔ سُہ چھُنہ گٲڑۍ؟ سُہ تہِ کیٛاہ؟ تِم ہُم ہیٚچ نہٕ گاڑِ کھٲلِتھ کِہیٖنۍ۔ یہِ گٲڑۍ کٔمۍ کھٲج؟ کرینہِ کیٛاہ دٔلیٖل چھِ؟ تَتھ چھِ اَکھ پاوَر اَکھ۔ اور مٲہِر کُس چھُ اَتھ؟ تَتھ ڈرٛایوَر، بیٚیہِ چھُس پاوَر اَکھ۔ یِہوٚے بوٗزتو عام اِنسان۔ ژٕ تہٕ بہٕ گٔے یِمَے سایکل کھرٛچہِ۔ کیٛاہ گٔے؟ یِتھَے کٔنۍ پَتہٕ یُس زَن آسہِ نفر آسہِ، یِم گٔے یِمَے گاڑِ پاڑِ۔ یُس زَن ولی خدا آسان چھُ، سُہ چھُ آسان کرین۔ کیٛاہ چھُ آسان؟ ییٚلہِ زَن اُمت چھَمہٕ ڈوٚل گژھان چھُ، تِژھ گرن کُس کھالان؟ بہٕ تہٕ ژٕ ہٮ۪کو نہٕ کھٲلِتھ۔ تہٕ أتھۍ چھِ أسۍ وَنان ولی۔ کیٛاہ چھِ وَنان؟ ولی خدا چھِ آسان یہِ طاقت خدا صٲبَن دیُتمُت۔ اور خدا سٕنٛدِ منشہٕ تہٕ مرضی مُطٲبِق چھِ ہٮ۪کان سُہ کیٛاہ کٔرِتھ؟ اُمتَس کَتھ کھٲلِتھ؟ ارے ووٚن نا حضرت ڈاکٹر اقبالن، ووٚن نا حضرت امیر کبیر میر سید علی ہمدانی بار بار کیٛاہ ووٚنُن؟ دست او معمار تقدیر امم۔ کیٛاہ ووٚن؟ سید السادات سالار عجم، دست او معمار تقدیر امم۔ کیٛاہ ووٚن؟ اقبالن ووٚن نہٕ خامہ کتھ، اتھ کٔرِو غور، اتھ شعرس پٮ۪ٹھ کیٛاہ ووٚن۔ یِمن چھُ آسان رۄبن یوٗت طاقت دیُتمُت، رۄب سٕنٛدِ اذنہٕ تہٕ فضلہٕ تہٕ مرضی سۭتۍ چھِ ہٮ۪کان یِم کینٛہہ تہِ۔ اگر نہٕ یہِ کتھ تٔر، بہٕ سمجھاو بیٛاکھ سادٕ کتھ۔ مےٚ سمجھاوُن سارن، سارٕ کتہِ چھِ؟ بادشاہ۔ بادشاہن کیٛاہ کوٚر؟ غلط ارادٕ۔ ہُمۍ کیٛاہ کوٚر؟ کنیکشن۔ کس سۭتۍ رلُن کنیکشن؟ یہِ کنیکشن چھِنہٕ اَسہِ یِن لوٗکن سمجھ منٛز۔ اَسہِ چھُنہ باسان سورُے بٕے چھُس کیٛاہ تام افلاطوٗن۔ بہٕ سمجھاو بدل اکھ تۄہہِ۔ دپان، محلس کتھ تام منٛز اوس پیٖر صٲب اکھ، بُزرگ صٲب اکھ۔ نیک اوس، صالح اوس، عمل اوس ٹھیٖک ٹھاک، علم پٔلم اوس نہٕ زیادٕ۔ وۄنۍ ٲسۍ لُکھ أمِس نِش گژھان خدمتا تہِ کران۔ یہِ اوس بِچور ترٛیش تٲویٖز پھوکھا پھوکھا تہِ دۄیہِ خٲر تہِ کران، لُکن وَنان نماز پٔرِو، لُکن اوس کران دیٖنی تربیت۔ پوٗرٕ محلہٕ اوس أمِس آسان۔ دۄہے، "بابا، بہٕ درٛاسَے، بابا، دۄیہِ خٲر کٔرۍزِ۔" سٲری کران أمِس بابا، بابا۔ کٔمِس؟ اَتہِ ٲسۍ چلان لنگر، کٕم سماوار کیٛاہ، ڈیگہٕ کیٛاہ، کنٹِنیوٗ۔ دَپان مولوی صٲب آو پٔرِتھ سعودیہ پٮ۪ٹھ۔ کَتہِ پٮ۪ٹھ؟ یُتھُے اورٕ یہِ پٔرِتھ آو، أمِس چھِ کاراکولی تہِ تھٔز، جُبہٕ تہِ زیوٗٹھ۔ أمۍ ییٚلہِ اورٕ آو، أمِس چھِ لُکھ پَکان مےٚ پَتہٕ پَتہٕ، أمِس ترٛووُکھ نہٕ گاسَے کینٛہہ۔ کٔمِس؟ مولوی صٲبَس پرُژھ نہ۔ وۄنۍ چھُ وَنان لُکَن، مےٚ چھِ ڈگری کَرِمَژ، یِم نہٕ سَنان، یِم وَنان توتہِ، "بابا، ٹھیٖکٕے چھُکھا؟ کیٛاہ؟ بابا، یہِ کٔرۍ زِ۔" ییٚلہِ أمِس پریشٲنی واریاہ گٔے، کٔمِس؟ أمِس چھِنہٕ پرٛژھان، أمۍ دوٚپ، "وَلہٕ بہٕ ہاوَے، بہٕ والہٕ ہُمِس دستار، بہٕ لاگَے پانَس دستار۔" یہِ چھا مُمکِن ژٕ والَکھ کٲنٛسہِ دستار، پَتہٕ کھالَکھ پانَس؟ یُس کٲنٛسہِ دستار والہِ، تَس وَسہِ پانسٕے۔ تور مہٕ وٲلِو کٲنٛسہِ دستار، مہٕ وٲلِو کٲنٛسہِ۔ أمۍ کیٛاہ کوٚر اِرادٕ وۄنۍ؟ اَہَن، ژےٚ چھی نہٕ پرٛژھان، اَتھ کیٛاہ کَرو؟ یہِ چھُ خۄداے سُنٛد، خۄدا ترٛاوان محبت کٲنٛسہِ ہُنٛد دِلَس منٛز۔ زبردستی چھا؟ بہرحال، ییٚلہِ نہٕ أمِس کینٛہہ، أمۍ دوٚپ، کوٚر اَکہِ دۄہ پٕلان، دوٚپ، وَلہٕ أمِس پیٖرَس ہاوٕ بہٕ، یہِ کُس؟ یہِ حظ چھُ گوٚمُت لوٗکَن، یہِ وَنان یِتھ کَنۍ، یِتھ کَنۍ، وَلہٕ بہٕ ہاوَس۔ یہِ حظ گوٚو، لٲگِس زبردست پَلوا شَلوا، کاراکولی تھٔز، ژاو حظ اَتھ۔ یِمَن اوس نہ بوٚڑ پَہنَس حال۔ کٔرٕن عربی پٲٹھۍ، "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" پیٖر صٲب اوس ییٚتہِ بِہِتھ، أڑۍ نِوان مۄٹھ، أڑۍ کران کیٛاہ تام، أڑۍ کران مٲلِش۔ پیٖر أمۍ وُچھ، "ہے مولوی صٲب آو، دِیِو جاے مولوی صٲب۔" بیٚہنووُکھ عزتہٕ سان کَتہِ؟ پَزِ حظ کَرُن احترام۔ ہُمِس ما چھِ اِرادٕ ٹھیٖک؟ پیٖر صٲبَس چھُ بِچٲرِس پَتہ سیوٚد سادٕ نفر۔ پیٖر صٲب، مولوی صٲب، خٲرٕے، تُہۍ کیٛاہ تام تکلیٖف آز یور؟ دوٚپ، "مےٚ حظ اوس تۄہہِ مسلہٕ اَکھ پرٛژھُن۔" کیٛاہ پرٛژھُن؟ ہے، دوٚپنَس، "ہتو مسلہٕ وَنہِ مولوی تہٕ مےٚ نہ چھُنہٕ مسلہٕ سۭتۍ۔" ہے نہ حظ، ژٕ چھُکھ پیٖر صٲب، کیٛاہ وَنان وۄنۍ؟ لُکھ چھِ پٔتۍ پٔتۍ پَکان۔ ہے دوٚپُن، "اَہَن، یہِ میٛٲنۍ کٲم نہ چھَنہٕ، بہٕ چھُس یِمَن زارٕ پارٕ کَران یور، گٔژھۍ تَن پَنُن گَرٕ، نِتَکھ سۭتۍ۔" لیکِن ہُہ چھُ أمِس والنہٕ خٲطرٕ کیٛاہ عزت؟ ہے نہ حظ، ژٕ چھُکھ پیٖر بَنیومُت، ژٕ چھُکھ کیٛاہ تہِ بَنیومُت، ژٕ چھُکھ سٲرسٕے محلَس پَتہٕ، محلہٕ پَتہٕ پَتہٕ پَکان، ژےٚ بغٲر چھِنہٕ چارَے کینٛہہ، مَرہَن مسلُک جواب۔ پیٖر چھُ وَنان، مےٚ نہ چھَنہٕ مسلہٕ پَتہ کینٛہہ، مسلَن ہٕنٛز کٲم چھِ مولوِیَن ہٕنٛز، مُفتِیَن ہٕنٛز، مےٚ نہ چھِنہٕ اَتھ سۭتۍ مطلبہ غرضا، تِمنٕے پرُژھ، مےٚ کوٚت آکھ یور؟ ہے نہ حظ، ژےٚ چھُے جواب دیُن۔ أمِس توٚر پیٖر صٲبَس فِکرِ، مےٚ آو یہِ عزت والُن۔ کٔمِس؟ پیٖر صٲبَس توٚر فِکرِ، یہِ آو مےٚ کیٛاہ والنہٕ؟ أمۍ کوٚر رۄبَس سۭتۍ کنٹیکٹ۔ کٔمۍ؟ یِہوٚے مےٚ چھُ وَنُن کنٹیکٹ۔ کٔمۍ کوٚر؟ یی نہٕ ژےٚ أمِس، مےٚ تہٕ ژےٚ سَمجھَس منٛز، اَسہِ چھَنہٕ تِم أچھ۔ البتہ پیٖر تہِ گژھِ آسُن سُنتہٕ مُطٲبِق۔ کیٛاہ گژھِ آسُن؟ وَنان کھیٚنہِ موتہٕ آسہِ کانٛہہ تہٕ یَزار روٚستُے پَکان، تہِ گژھِ نہٕ آسُن کینٛہہ، فنا فِلانہٕ، سُہ کیٛاہ گژھِ آسُن؟ سُنتُک پابنٛد۔ بہرحال، أمِس حظ توٚر فِکرِ، یہِ چھُ مےٚ عزت والُن، مےٚ کوٚر رۄبَس، رۄبا، مےٚ کیٛاہ کوٚر أمِس؟ یہِ چھِ یَژھان مےٚ عزت والُن۔ یہِ چھِ یَژھان مےٚ کیٛاہ والُن؟ عزت والُن۔ رۄبا، مےٚ کیٛاہ کٔرۍ؟ کینٛہہ کر تہٕ چارٕ۔ بہرحال، أمِس ترٛوو رۄبَن اِلہام۔ دوٚپنَس، کینٛہہ وَسہِ نہٕ عزت۔ کینٛہہ وَسہِ نہٕ عزت۔ ژےٚ کۄس بدنیتی چھِ؟ بدنیت ہاو یِہوٚے۔ دوٚپنَس، وۄنۍ کیٛاہ چھُ؟ ترٛوو أمِس رۄبَس۔ دوٚپُن، پیٖر صٲب، وَن حظ سوالُک جواب۔ أمۍ کٔر لٲن رۄبَس سۭتۍ کیٛاہ؟ یُتھُے کنیکشن کوٚرُن، دوٚپمَس، ؤنِو، کیٛاہ سوال چھُو تۄہہِ؟ کیٛاہ سوال؟ گۄڈٕ کٔرۍ یِم پنٕنۍ پرمان کیٛاہ؟ کَس سۭتۍ؟ سون مدد کرن وول چھُ حضرت اللہ۔ اَسہِ گۄڈٕ تھا ایاک نعبد، مدد کَس منٛگو أسۍ؟ صرف اللہ، بیٚیہِ نہٕ کٲنٛسہِ مدد، کٲنٛسہِ نہٕ مدد۔ مدد کرن وول چھُ حضرت۔ پیٖر صٲبن کَس موٚنگ مدد؟ دوٚپمَس، ؤنِو کیٛاہ چھُ سوال؟ دوٚپنَس، یہِ وَن حظ، وضوَس منٛز چھِ ژور فرض۔ پیٖر صٲب، وضوَس منٛز چھِ ژور فرض، صرف قرآن وَنان ژورے فرض۔ لیکن تُہۍ ؤنۍتو مےٚ، یہِ کیٛازِ گۄڈٕ أسۍ اَتھٕ چھَلان یِتھ کٔنۍ ترٛیٚیہِ پھِرِ، پَتہٕ چھِ ٲسَس بَران ترٛیٚیہِ پھِرِ آب، پَتہٕ چھِ نَستہِ لَدان ترٛیٚیہِ پھِرِ آب، یہِ کیٛاہ دٔلیٖلہ چھِ؟ یہِ کیٛاہ؟ یہِ وَن وجہ کیٛاہ چھِ؟ پیٖر صٲب چھِنہ گٔمٕتۍ ہُہ کُس؟ پیٖر صٲبَن ترٛٲو نظرہ پَتہٕ، اَتہِ وُچھُن پَنُن ساروی کھۄتہٕ دۄدُر مُریٖد، دۄدُر، دۄدُر مُریٖد۔ یہِ ٲس نہٕ کانٛہہ پرٛژھان۔ کوٚرنَس، "او وَلہ یوٗرۍ، لَسیا وَلہ یوٗرۍ۔" تِم دۄہ لَسیا وَنان۔ کَس کوٚر نہٕ آلو؟ وَلہ یوٗرۍ۔ آو یہِ دَم، بَبا کٔرٕے حظ، زُو حظ ووٚنُے بَلاے لَگے۔ کیٛاہ وَنان؟ بَبا بہٕ لَگے بَلاے، بہٕ وَنَے زُو، وَن حظ کیٛاہ دٔلیٖل؟ ہو، یہِ ہا آمُت یہِ مولوی صٲب، کیٛاہ تام مسلہٕ، پتہٕ أمِس وَنان مسلُک جواب۔ مسلُک؟ پیٖرن کَس ووٚن؟ ہے، دوٚپنَس، بہٕ چھُسے ژےٚ پرٛژھان۔ ہے، دوٚپنَس، ٹھٔہر، ییٚلہِ نہٕ أمِس تَگہِ پَتہ وٕچھ بہٕ۔ پیٖرن یُس زَن ہیٚرِ اوس نا رۄبَس سۭتۍ کنیکٹ کوٚرمُت، أمۍ ترٛوومُت اَکھ لٔنٛڈ أمِس تہِ۔ کَس؟ تۄہہِ یی نہٕ یہِ لٔنٛڈ سَمجھَس منٛز، البتہ آز چھِ یِوان سَمجھَس منٛز۔ تۄہہِ چھُ آسان موبایل، چھُنہٕ آسان موبایل؟ موبایلَس منٛز وٕچھِو، کٲنٛسہِ اِنسانَس چھُنہٕ واٹس ایپ آسان، بیٚکِس چھُ آسان۔ چھُس آسان؟ تَلہ میون کَر کنیکٹ کَس سۭتۍ؟ پَنُن موبایل کَر کَس سۭتۍ کنیکٹ؟ کیٛاہ چھِ وَنان چھِو تَتھ تُہۍ؟ چھُنہ ترٛاوان؟ اَدٕ کیٛاہ کَر؟ یُس کٲم کُس کَران؟ ہیوٚ سُنٛد موبایل، یہِ کیٛاہ کَران؟ یُس مےٚ اوسُے نہٕ کینٛہہ۔ ییٚلہِ ژےٚ توٚگُے موبایلہٕ پٮ۪ٹھ موبایل کنیکشن ترٛاوُن، خۄدا صٲب ترٛاوناوِ نہ ؤلِیَن خۄدایَن کنیکشنَس پٮ۪ٹھ کنیکشن۔ کَتھ تٔرا فِکرِ؟ ارے، چون موبایل چھا، سُہ چھُنہٕ کَتھٕ کَران کینٛہہ، تٔمِس کُس کَرناوان پَتہٕ کَتھ؟ بیٛاکھ ترٛاوان ہاٹ، کیٛاہ وَنان چھِو تَتھ؟ ہاٹ سپاٹ چھُ اَتھ پٮ۪ٹھ ترٛاوان، سُہ کَران تِمَے کَتھ، یُس زَن ہُہ کَران چھِ کَتھ۔ وَلہٕ دِیِو ترٛیش۔ ہے، وَلہٕ ٹھنٛڈٕ کٔرِتھ ییٖتِس کالَس۔ برابر۔ کیٛاہ کوٚرُن؟ أمۍ ترٛٲو لٔنٛڈ کَس پٮ۪ٹھ؟ یہِ تہِ لوٚگ ووٚٹھ ووٚٹھ کَرنہِ۔ او پیٖر صٲب، وَنو مولوی صٲب کیٛاہ سوال چھُ؟ ژٕ کَتھ میٛٲنِس بَبَس پرٛژھان؟ پٔژھ مےٚ گۄڈٕ۔ اَہَن، أمِس تہِ چھِنہٕ الفٕچ پَتہ۔ کٔمِس؟ مُریٖدَس چھِنہٕ الفٕچ پَتہ کہِ یہِ کیٛاہ لوٚگ اَتھ بول بوشا ہیوٗ کَرنہِ۔ دوٚپمَس، وَن، دوٚپنَس، سوال چھُ، بوز حظ، ییٚلہِ ژےٚ چھُے جواب، دِ جواب۔ وَن ژٕ، وضوٗوَس منٛز چھِ ژورَے فرض۔ یہِ کیٛازِ چھِ یِوان کَرنہٕ گۄڈٕ اَتھٕ صاف، پَتہٕ چھِ یَژھان کیٛاہ کَرٕنۍ، کۄلہٕ کٲژ ترٛیٚیہِ پھِرِ، پَتہٕ کیٛاہ چھِ؟ ہے، دوٚپمَس، ہے مولوی صٲب، مےٚ چھِ راے کینٛہہ بوٚڑ مسلہٕ چھُ۔ یہِ اوس بَبَس کَتھ اوس پرٛژھ، یہِ پرٛژھِ زِ مے۔ یہِ تہِ لوٚگ بول بوش کَرنہِ، کُس؟ دوٚپمَس، وَن سا۔ ہے، یہِ حظ لوٚگ دۄدُر مُریٖد تِمہٕ کَتھٕ کَرنہِ۔ ہے، مولوی چھُنہٕ فرشتَن تہِ پانَس پَتہ یہِ۔ دوٚپمَس، یوکُن بوز مولوی صٲب، وضوٗوَس خٲطرٕ گژھِ آسُن آب۔ اور آب گژھِ آسُن پاک۔ قرآن، "وَأَنزَلْنَا مِنَ السَّمَاءِ مَاءً طَهُورًا"۔ پاک آب گژھِ آسُن۔ کیٛاہ گژھِ آسُن؟ پاک آب۔ مولوی صٲب، پاک آب گوٚو سُہ یَتھ منٛز ترٛےٚ چیٖز آسَن۔ کٔژ چیٖز؟ نہ گژھِ آسُن تَتھ رنٛگ بدلیومُت، نہ گژھِ آسُن تَتھ مَزٕ بدلیومُت، نہ گژھِ آسُن تَتھ مُشُک بدلیومُت۔ کٔژ؟ نہ رنٛگ، نہ مَزٕ۔ تہٕ یُتھُے أسۍ وضوٗ کرنہِ بیٚہوان چھِ، أسۍ چھِ رَٹان آبہٕ دۄس یِتھ کَنَتھ۔ یہِ چھُ وٕچھان اَتھ ما بدلیومُت رنٛگ۔ اَسہِ باسیو رنٛگ چھُس ٹھیٖک، کوٚر یِتھ کَنَتھ۔ گوٚو ٹیسٹ اَکہِ پھِرِ۔ نہ، بیٚیہِ وٕچھو، بیٚیہِ وٕچھو، آب ما رنٛگ بدلیومُت؟ نہ، بیٚیہِ چھٔلۍ اَتھٕ۔ ترٛیٚیِمہِ پھِرِ کٔر بیٚیہِ۔ ترٛیٚیہِ پھِرِ وٕچھ أچھو سۭتۍ أسۍ اَتھ نہٕ رنٛگ بدلیومُت۔ دوٚیمِس کیٛاہ چھِ آسان؟ کۄلہٕ کٲژ کَرٕنۍ۔ کۄلہٕ کٲژ کَرُن، یُتُے یوت نہٕ کینٛہہ، بۄن تہِ یِوان غر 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 کَرُن چھُ اَتھ۔ اَتھ چھِ وَنان غر غر۔ کَمہِ موٗجوٗب؟ یہِ وٕچھو کیٛاہ بدلیومُت۔ یہِ گٔے بیٛاکھ لیبارٹری۔ کُس ہِش؟ یہِ چھِ اَکٕے لیبارٹری۔ ییٚلہِ اَسہِ اَکہِ پھِرِ کوٚر نا، مَزٕ چھُس ٹھیٖکٕے، ترٛوو نٮ۪بَر کُن۔ ہو بیٚیہِ ہا وٕچھُس مَزٕ، اَتہِ کوٚر بیٚیہِ غر غر غر، اَتہِ بیٚیہِ مَزٕ ٹھیٖک۔ ترٛوو اَکہِ پھِرِ، دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ ترٛوو لیبارٹری منٛز، یِم ووٚن نہ سا مَزٕ چھُ اَتھ کیٛاہ؟ ترٛیٚیِمہِ پھِرِ کیٛاہ کَران أسۍ؟ نَشتہٕ۔ ہیوٚر تام کھال۔ مُشُک ما چھُس یِوان؟ اَتہِ وٕچھُن، نا، کینٛہہ نہ چھُس نہٕ، دِ واپَس کَڑ۔ بیٚیہِ ترٛوو اَتھ منٛز۔ کَتھ منٛز؟ اَتھ منٛز۔ نا، کینٛہہ نہ چھُس نہٕ مُشُک یِوان۔ ترٛیٚیہِ پھِرِ کوٚر بیٚیہِ، نا، مُشُک چھُنہٕ یِوان۔ وۄنۍ گوٚو ثٲبِت، آب چھِ پاک۔ أسۍ چھِ اَتھٕ چھَلان، أسۍ چھِ کۄلہٕ کٲژ کَران، نَستہِ آب لَدان۔ اَمہِ موٗجوٗب ییٚلہِ اَسہِ یقیٖن گوٚو، آب ہا چھِ پاک، نہ چھُس رنٛگ بدلیومُت، نہ چھُس مَزٕ بدلیومُت، نہ چھُکھ مُشُک بدلیومُت، وۄنۍ گوٚو ثٲبِت، یہِ ہسا چھِ پاک آب، وۄنۍ ہٮ۪کہِ أسۍ وضوٗ کٔرِتھ۔ تَوَے چھِ یہِ فارمولا برونٛہہ پٮ۪ٹھ کَرُن۔ أمِس اوس نہٕ پَتہٕے مولوی صٲبَس، پیٖر صٲبَن کُس کَتھ کٔر؟ پیٖر صٲبَس کَپٲرۍ آیہِ وضوَن؟ رۄب سُنٛد۔ ییٚلہِ أمۍ کَسہٕ کوٚر۔ ییٚلہِ یہِ پیٖر صٲب کَرِ، ہُہ چھُ پیغمبر سٕنٛز خاتوٗن۔ یہِ چھَنہٕ عام چیٖزا۔ سارٕ کُس چھُ؟ پیغمبر سٕنٛز خاتوٗن چھِ۔ اور ییٚلہِ خۄداے سٕنٛدِ وَتہِ منٛز درٛاو، یِمَن ہاے نا رۄب پَنٕنۍ وَتھ۔ رۄبا، یہِ لوٚگ دستہٕ درازی کَرنہٕ۔ مےٚ چھِ پننہِ پوٗژِ رٲچھ کٔرمٕژ، مےٚ چھِ پننِس دامنس رٲچھ کٔرمٕژ، مےٚ چھِ پننِس عزتس رٲچھ کٔرمٕژ۔ بہٕ چھَس خاندانِ نبوتٕچ کوٗر۔ رۄبا، میٲنِس عزتس کر رٲچھ۔ ہورٕ چھُ ہُہ رۄبس منٛگان، یورٕ چھِ دپان، یُتھُے یہِ تھوٚد ووٚتھ، أمِس ترٛایہِ، أمِس پٮ۪ٹھ کرِ حملہٕ، یہِ پیوٚو بے ایٖمان أتی پتھر۔ یہِ پیوٚو أتھی پتھر۔ یُتھُے یہِ پتھر پیوٚو، أمِس گوٚو عناصر ڈجہِ أمِس۔ أمِس توٚر پھِرِ کیٛاہ تھٲیِتھ۔ یہِ چھَنہٕ لۄکٕٹ کوٗرا۔ یہِ حظ چھِ أمِس کران کٲم، یہِ حظ چھِ کران أمِس کٲم۔ ہے سارا، مےٚ دِ معٲفی، بہٕ کرٕ نہٕ کِہیٖنۍ، بہٕ کرٕ نہٕ کِہیٖنۍ، ژٕ دِ مےٚ معٲفی۔ کٔمۍ؟ چوٗنٛکہِ یہِ چھِ پیغمبر سٕنٛز خاندارنۍ، یہِ چھَنہٕ عام کینٛہہ تہِ نہٕ۔ أمۍ اوس أمِس خٲطرٕ رۄبَس موٚنٛگمُت، یہِ کَرُن جانہٕ مرگہٕ۔ لیکن ییٚلہِ یہِ معٲفی مٔنٛج، پیغمبر چھِنہٕ پَتہٕ انتقام ہٮ۪وان۔ ییٚلہِ نہٕ پیغمبر ہیٚکہِ کِہیٖنۍ، تیٚلہِ ہیٚکہِ نہٕ پیغمبر سُنٛد عیال تہِ ہیٚرِ۔ أمۍ کیٛاہ ووٚننَس؟ خۄدا صٲبا، ترٛاو نہٕ یَلہٕ۔ یہِ ما کوٚر توبہٕ، ترٛووُکھ یَلہٕ۔ یِم آسان چَمٕتۍ ترٛیش گِلاس جورا۔ أمِس سۭتۍ گٔے بیٚیہِ شیطان ترٛیش کینٛہہ کالہٕ پَتہٕ۔ کٔمِس؟ یہِ ووٚتھ بیٚیہِ تھوٚد۔ یُتھُے یِم بیٚیہِ ہیوٚت دستہٕ درٲزی کَرٕنۍ، أمۍ اوس کنیکشن جوڑمُتُے۔ أمِس اوس یِتھ کٔنۍ سُچَس یہِ کَرُن آن۔ کیٛاہ کوٚرُن سُچ؟ سُچ آن کران ییٚلہِ چھُ، پتہٕ کٔژِ وٕہٕر چھِ بجلی یِوان؟ یوٗتاہ ژےٚ بجلی تیز یِوان چھِ، تَمہِ کھۄتہٕ زیادٕ چھِ ولی خۄدا سُنٛد کنٹیکٹ گژھان رۄبَس سۭتۍ۔ یُتھُے أمۍ دست، أمۍ کوٚر بیٚیہِ آن۔ کُس؟ یہِ اوس نا لٲن لٲگتھٕے۔ رۄبا، یا کوٚر بیٚیہِ، یہِ نہ سا چھِنہٕ گرِ گرٛینہ پھِران کینٛہہ، کَر سُہ پَنُن عدالت۔ یُتھُے یہِ برونٛہہ کُن پوٚک، دَپان، یہِ پیوٚو یِتھ کٔنۍ بیٚیہِ ؤسِتھ، زَن پیٚیہِ گیل ہِش ؤسِتھ تاونَس۔ پیوٚو پَتھر بیٚیہِ، أمِس ہوشے نہٕ، یہِ کٔمۍ سۄنہٕ بَلاے دیُت دٔرِتھ؟ چیٚیِن آسان ترٛیشہِ گِلاس جورا چوٚمُت۔ سارا، معٲفی منٛگان چھُس۔ ہے، بہٕ نا کرٕ نہٕ، غلطی گٔے۔ تَلہ مےٚ ترٛاوناو ژٕ یَلہٕ۔ حضرت سارا ووٚن رۄبَس بیٚیہِ آف۔ ترٛاونہٕ یَلہٕ۔ ترٛاونہٕ۔ تِکیٛازِ کَمہِ خاندانٕچ چھِ یہِ؟ خاندانِ نبوتٕچ کوٗر چھِ۔ ترٛووُکھ یَلہٕ۔ کینٛہہ کالا گوٚو، أمِس گوٚو بیٚیہِ خراب، نیتٕے گٔے خراب۔ یہِ ووٚتھ، أمۍ ہیوٚت جمپ دیُن۔ حضرت سارن کوٚر فوراً آنٕے یوت۔ نو رۄبا، یہِ چھِ ہوٗنۍ لوٚٹُے۔ کیٛاہ چھُ؟ ہوٗنۍ لوٚٹ تھایَتھ 40 ؤرِین کیٛاہ؟ پَتہٕ کیٛاہ درٛایا؟ یہِ ہا درٛاو بیٚیہِ، تیُتھُے بہٕ کَرٕ تَس تِژھ۔ دَپان یُتھُے سارن کنیکشن گوٚو، کیٛاہ کوٚرُن؟ آن کوٚرُن نا۔ دَپان یہِ پیوٚو زٔمیٖنَس، گٔے وایبریشن، حرکت۔ دَنَن دَنَن گٔے، خبر زٔمیٖن ما والہِ أمِس کیٛاہ؟ یہِ چھا ولی خداے ستاوُن؟ کیٛاہ ووٚنُکھ؟ حدیث چھُ بخاری منٛز، فرموو نبی پاک، "من عادى لي وليا فقد آذنته بالحرب"۔ یُس میٲنِس ولی خدایَس ستایہِ، تَس چھُ میانہِ طرفہٕ اعلانِ جنگ۔ رۄبَس سۭتۍ ہیٚکا کانٛہہ جنگ کٔرِتھ؟ رۄبَس سۭتۍ ہیٚکا کانٛہہ؟ کانٛہہ ہیٚکہِ نہٕ جنگ کٔرِتھ۔ بہرحال، أمِس ییٚلہِ وایبریشن ہِش گٔے، أمِس توٚر فِکرِ، یہِ چھِ زارٕ پار کران، "سارا، معٲفی، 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 معٲفی"۔ ییٚلہِ مےٚ واریاہ معٲفی مٔنٛج، حضرت سارا ووٚن رۄبَس، "رۄبا، یا کٔرِو توبہٕ، ترٛاو نہٕ یَلَے۔" ترٛوو رۄب العالمیٖن یَلہٕ۔ یُتھُے یہِ رَلہٕ ترٛووُکھ، أمۍ أنۍ یِم پُلسہٕ وٲلۍ بُلٲوِتھ، دوٚپ، "کٕنہٕ وۄنۍ جانہٕ مٔرۍ گٔے، یہِ کُس بَلاے یِیہِ یور؟ بہٕ ہا گٔیاس جانو، بہٕ ہا گٔیاس کیٛاہ؟ ہو، یہِ ہا چھِ کُس خاندٲنی کوٗر، یہِ ہا چھِ لۄکٕٹ کوٗرا، نِیُن واپس، نِیُن واپس، نِیُن واپس۔" یُتھُے یِم درٛاے اوکُن، دوٚپُس، "نا، خٲلی ما نِیُن واپس، خزانہٕ منٛز کٔڑِو کینٛہہ سامان دِیِو سۭتۍ۔" کوٚڑُکھ سامان تہِ۔ اور سامانَے یوت نہٕ، دوٚپُس، "ہو، یہِ ہا چھِ جان خاندانٕچ کوٗر کُس نہٕ، یہِ نا چھِنہٕ لۄکٕٹ، مےٚ چھِنا پَنٕنۍ کوٗر۔ نیر، یہِ دِیِو سۭتۍ، تَس اوس ناو ہاجرہ۔ نیر دِیِو سۭتۍ، سُہ کَرٮ۪س خدمت۔" وٕچھ کیُتھ چھُ آسان ولی خدا۔ لیکن تیٚلہِ ییٚلہِ واقعی أسۍ خدایَس پٮ۪ٹھ بہرحال درٛاے، عزتہٕ سان درٛاے۔ ییٚلہِ یِم وٲتۍ، ابراہیم چھُ سجدس منٛز وَدان۔ أمۍ کوٚر سلام، "السلام علیک یا خلیل اللہ۔" ابراہیم اوس خلیل اللہ، رۄب سُنٛد دوست۔ پیغمبر چھِنہٕ لۄکٕٹ معموٗلی چیٖز آسان۔ ہے، پیغمبرُن مقام چھُ تھوٚد آسان۔ ولی گوٚو ولی، لیکن ولی کھۄتہٕ تھوٚد۔ یُتھُے أمۍ بوٗز السلام، یہِ تُل سرِ مُبارک، ہاجرہ، کیٛاہ ناو، سارا خٲرٕے۔ دوٚپنَس، رۄبَن کوٚر سُہ ذلیٖل، رُسوا کوٚرُن۔ اور یُتُے یوت نہٕ کینٛہہ، ووٚننَس سورُے دٔلیٖل۔ تٔمۍ دیُتنَس، ترٛٲونَس بہٕ یَلہٕ عزتہٕ سان، بہٕ آیَس واپس، مےٚ چھِ پوٗژۍ پننہِ رٲچھ کٔرمٕژ اور خدمت خٲطرٕ دِژنَم یہِ کوٗر۔ وۄنۍ کٔژ چھِم پَکان؟ پَکان چھِ، مےٚ ووٚن 60 ؤرۍ پیٚٹھی گٔے عمر، 60 ؤرۍ پیٚٹھی گٔے عمر۔ بَچہ چھُنہٕ۔ وۄنۍ کٔر أمی مٔنٛزِم یارٕچ۔ سارن دوٚپنَس، "ابراہیم، اَسہِ حظ چھِ گَرٕ، شُرا پوٗرا چھَنہٕ کِہیٖنۍ تہِ نہٕ۔ شُرا گژھِ ہے گَرِ آسُن۔ پرٛژھِو تِمَن گَرَن، یِمَن نہٕ شُرۍ آسان، یِمَن نہٕ باسان، اَکھ بٲژ ہُپٲرۍ موبایلَس گِنٛدان، بیٛاکھ یَپٲرۍ آسان، زَن آسان گگرَس دِمُن دٕہ۔ کانٛہہ نہٕ کٲنٛسہِ سۭتۍ کَتھ کَران۔ پَتہٕ وٕچھان ہُہ غریٖب شِکَل لَد، یَتھ بَچہٕ آسان یَپٲرۍ تہِ شیٖشہٕ پھٕٹراوان، یَپٲرۍ تہِ پیٛالہٕ پھٕٹراوان، شور آسان۔ مَزٕ کَتھ؟ تَوَے ووٚنمو، شُرۍ چھُو نعمت۔ شُرۍ چھُو۔ یہِ چھِ وَنان سارہ، ابراہیم، بَچَس چھِنہٕ کینٛہہ۔ خبر رب العالمیٖنَن چھِنہٕ میٲنِس مُقدرَس منٛز شاید بَچہٕ تھوٚومُت کینٛہہ۔ تَلہٕ حظ کَر تہٕ کٲم، نٔمِس سۭتۍ کَر ژٕ، نٔمِس کورِ سۭتۍ کیٛاہ؟ نِکاح۔ اللہ تعالیٰ ما سوزِ بٔچھِ۔ مٔنٛزِم یارَس کٔمۍ کٔرنَس؟ ییٚتہِ ٹھہریا کانٛہہ کَرنَس؟ ہاں؟ ییٚتہِ چھُنہٕ مولوی صٲب ٹھہران بیٛاکھ نِکاحے پَرنَس۔ چے جایہِ ژٕ مٔنٛزِم یارَس کَر، أمِس چھُ پَتہ گژھِ کیٛاہ تاونَس کٔشیٖرِ منٛز، چَلان چھُنہٕ یِم کاربار کینٛہہ تہِ۔ بَلا ترٛٲیتو یَلہٕ۔ مُختصرا کینٛہہ کالا گوٚو، اللہ تعالیٰ ہَن سوٗز أمِس بَچہٕ۔ کَس؟ بہٕ سَمجھاوٕ، میون موضوع گوٚو ہورٕ نعت خوان سُنٛد بیٚکہِ سایڈٕ کٔرِتھ حالَس۔ رۄبَن سوٗز أمِس بَچہٕ۔ أمِسٕے بَچَس آو ناو تھاونہٕ اسماعیل۔ کیٛاہ تھاونہٕ؟ یُتھُے یہِ بَچہٕ زاو، یعنی بُجرَس منٛز زاو بَچہٕ۔ ابراہیم ووٚن پانہٕ، "الحمد للہ الذی وہب لی علی الکبر اسماعیل۔" بُجرَس منٛز دیُتُن اسماعیل۔ ابراہیم آو دوان دوان أمِس گۄڈٕنِچ خانداری، "ہاے سارا، خوشخبری، خوشخبری۔" دوٚپمَس، "کیٛاہ؟" دوٚپُن، "بَچہٕ زاو۔" "اچھا، بَچہٕ زاو۔" دوٚپنَس، فوراً ژھُنُن بَچہٕ تہٕ بَچہٕ سٕنٛز موج کٔڑِتھ ییٚتہِ۔ کیٛاہ ژھُنُن؟ کُس ژھُنُن کٔڑِتھ؟ بَچہٕ تہٕ ژھُنُن کٔڑِتھ، بَچہٕ سٕنٛز۔ کُس وَنان؟ سارا وَنان، ژھُنُن کٔڑِتھ کُس؟ بَچہٕ تہٕ بَچہٕ۔ ہے، ژےٚ کیٛاہ، ژےٚ یے کٔرٕتھ مٔنٛزِم یارٕچ۔ ژےٚ یے کوٚرُتھ سورُے۔ ہتے لوسا چھِ لۄکُٹ بَچہٕ زاس۔ دوٚپ، مےٚ ووٚنمَے یہِ ژھُنُن کٔڑِتھ۔ انداز لگٲیِو، انداز لگٲیِو۔ یہِ چھِنہٕ عام زنان کینٛہہ، یہِ چھِ وَنان، یہِ ژھُنُن کٔڑِتھ۔ اور سانہِ زنان ییٚلہِ وۄتلان چھُ، رۄبا رحم۔ میٛٲنۍ موج ٲس جنت گارِ وَنان، کٔمۍ تٔمۍ ووٚن، ہوٚس چھُ وۄتلِتھ آمُت۔ کُس؟ دوٚپنَس، سہلٕے چھِ بَنہِ زنان کٕنۍ وۄتلِتھ آیہِ۔ ییٚتہِ چھِنہٕ عام زنان، ییٚتہِ کُس چھُ؟ کُس چھُ؟ سارا چھُ۔ ییٚلہِ ابراہیمس سمجھان نا، أمۍ کیٛاہ کوٚر نا، أمۍ کیٛاہ کوٚر نا، مےٚ ووٚنمَے، یہِ گژھِ نہٕ یَتھ گرس منٛز روزُن کینٛہہ، نٮ۪بر نیرِ کَڑُن۔ ییٚلہِ نہٕ ابراہیمس چوٚلُے کینٛہہ، ابراہیمس اوس اَکُے سہارٕ، تٔمۍ ووٚن خۄدا صٲب، خۄدا صٲبا، سارہس تُلُن شور زبردست۔ یہِ چھِ وَنان ہاجرس سُنٛد شُر ہٮ۪تھ۔ أمۍ دوٚپ اورٕ یہِ حُکمِ خۄدا، بہٕ وَنہٕ ہسا خۄدا صٲبَن ووٚن نَے تہٕ پٮ۪ٹھَے اَنہٕ بہٕ آرڈر۔ کُس چھُ اَتھ؟ سٹے آرڈر، یہِ کَرِ سورُے سسٹم کیٛاہ گژھِ؟ سٹے آرڈر خٲطرٕ درٛاو ابراہیم کَس نِش؟ رۄبا، اچھا، سارٕ چھا وَنان؟ دوٚپُس، اَہَن حظ، اَتھ پوٚز حظ چھِ وَنان، نیر سا نہٕ کٔڑِتھ۔ نیر سا نہٕ۔ اَمیُک مطلب گوٚو، سارا سُنٛد چھُ یوٗت مقام۔ سارٕ چھِ سونٛچان فرشَس پٮ۪ٹھ، عرشہِ وول خۄدا چھُ وَنان، تی کر ژٕ۔ اور رۄبَس چھِ کیٛاہ تام پٕلان تہِ۔ رۄبَس چھِ کیٛاہ تام تہٕ بہرحال درٛاے حظ۔ بُخاری منٛز چھِ، اورٕ کَتھ چھِ، یہِ چھِ بُخاری منٛز رِوایت۔ ہے، ووٚنُس، وۄتھ سا گٔژھِو تیار۔ دوٚپُس، کوٚت؟ دوٚپُس، وۄتھ نیر۔ اَتھ چھُنہٕ وَنُن وۄنۍ کینٛہہ، کوٚت کہِ ووٚتھ نیر، نیرُن چھُ۔ یُتھُے یِم گٔے تیار نیرنہٕ خٲطرٕ، ابراہیم، بیٚیہِ کُس؟ ہاجرہ، بیٚیہِ کُس؟ لۄکُٹ بچہٕ۔ ووٚنُکھ أمِس اجازت۔ سارا چھا اجازت؟ وۄنۍ نیرٕ بہٕ، بہٕ وٕچھن کَتھ جایہِ تھاوُن یہِ۔ دوٚپنَس، ٹھٔہر، گژھکھ کوٚت؟ یہِ چھُ بُخاری حاشیَس منٛز لیکھِتھ، بُخاری منٛز چھُنہٕ کینٛہہ، حاشیہ چھُ الگ آسان۔ دوٚپنَس، بہٕ نیرٕ، دوٚپُن، ٹھٔہر، مےٚ چھِنہ قسم کھٮ۪مٕے، أمِس ژَٹَے بہٕ ترٛےٚ تان گۄڈَتھ۔ أمِس ژَٹَے کٔژ تان بہٕ؟ ہے، دوٚپنَس، ژٕ کیٛاہ ترٛےٚ تان؟ ژےٚ ووٚنُتھ کٔڑِتھ سُہ، بہٕ درٛاس، أمِس چھا بِچارِ وۄنۍ تان ژَٹٕنۍ؟ ژٕ کَتھ پٮ۪ٹھ ژَٹَتھ تان؟ دوٚپ، مےٚ چھُ ووٚنمُت، بہٕ ژَٹَس تان۔ یہِ چھُ بُخاری حاشیَس منٛز بِہِتھ۔ وۄنۍ کیٛاہ بَنہِ ابراہیمَس؟ گوٚو نا مسلہٕ پیچیدٕ؟ پیچیدٕ۔ آز چھُ سون وَنان، بہٕ کَرٕ بیٛاکھ زَنان تٲرٕے چھِنہٕ، کَر وٕچھ پَتہٕ کیٛاہ گژھِ۔ کیٛاہ وَنو، بہٕ ژَٹہٕ أمِس کٔژ تان؟ ییٚلہِ نہٕ ابراہیمَس چوٚلُے، ابراہیمَن کوٚر بیٚیہِ خۄدا صٲب کَرُن، خۄدا صٲبا، یہِ کیٛاہ وَنان یہِ؟ یہِ چھِ وَنان مےٚ بہٕ ژَٹہٕ تان ترٛےٚ۔ اَتھ منٛز پوٚز حظ چھُ ژٔٹنَس۔ پوٚز تہٕ کیٛاہ؟ اَمیُک مطلب گوٚو سارا سُنٛد مقام کیٛاہ چھُ؟ سارا چھُنہٕ لۄکٕٹ خاتوٗنا۔ وٕچھُو نا، ہُہ تہِ گوٚو ذلیٖل۔ اورٕ کیٛاہ ووٚننَس؟ یہِ خۄدا، یہِ وَنان، خۄدا صٲب وَنان، ٹھیٖک کَرُس۔ دوٚپمَس، خۄدا صٲبا، أمۍ حظ کٔر واریاہ خدمت، لۄکٕٹ کوٗر حظ چھِ، بَچَس یا مَرٮ۪م۔ دوٚپنَس، سہلٕے ہا چھُ۔ ہُمۍ سٕنٛز کَتھ یی نہٕ یَلہٕ ترٛاونہٕ سارا سٕنٛز، لیکِن یہِ دِمو نہٕ، أمِس تہِ دِمو نہٕ مَرنہٕ کینٛہہ، وَلہٕ کَرو أسۍ حیٖلہٕ۔ کیٛاہ کرو؟ حیٖلہٕ تہِ چھُ آمُت شریعت۔ حیٖلہٕ چھُ آمُت شریعت، لیکن حیٖلہٕ مطلب گوٚو نہٕ کہِ ژٕ وسکھ حرامس منٛز۔ حیٖلہٕ مطلب گوٚو حرام نِش بچو۔ اکھ گوٚو حرامس منٛز وسُن، بیٛاکھ کیٛاہ گوٚو؟ ہاں، یہِ چھُ الگ مسلہٕ۔ کٲنٛسہِ عٲلمس نِش گٔژھِو حیٖلہٕ، سُہ گوٚو حرام نِش بچُن، نہٕ کہِ کیٛاہ گوٚو؟ ہاں، یہِ چھُ الگ مسلہٕ۔ اتھ چھُ زیوٗٹھ موضوع، اکھ مثال سمجھاو، نتہٕ چھِ اتھ منٛز احادیث منٛز واریاہ مثال آمٕژ۔ بہٕ وَنہٕ تۄہہِ حیٖلہٕ۔ تۄہہِ آسیو بوٗزمُت پیغمبرن منٛز اکھ پیغمبر سیدنا ایوب نبینا علیہ السلام۔ یاد چھُو؟ حضرت ایوب نبینا علیہ السلام اوس خداے سُنٛد پیغمبر، عظیٖم پیغمبر، کیٛاہ پیغمبر شان وول۔ دپان تِم گٔے بیمار۔ تِم گٔے بیمار۔ ییٚلہِ گٔے، تٔمِس کٔر ساروِیو لوٗکو ژوٚٹ تَس سۭتۍ تعلق، صرف روٗز اَکوے فرمان بردار، وفادار، پنٕنۍ خاندارِ۔ پنٕنۍ؟ یہِ تہِ آسہِ تۄہہِ پتہ۔ وفادٲری کٔمۍ کٔرنَس؟ ارے، ییٚتہِ گوٚو نا اوترٕ، ییٚلہِ کرونا وایرس آو، پتہٕ کیٛاہ گوٚو؟ خاندارن ترٛوو خاندارِ، ہُم ترٛٲیِکھ نا۔ اکھ زنان گٔے بٮ۪مار، یُتھُے بٮ۪مار گٔے، کرونا وایرس تَس آو پازِٹِو، سُہ ترٛووُکھ ہسپتالس منٛز۔ ہسپتال منٛز ییٚلہِ ترٛووُکھ، خاوند ییٚلہِ وُچھ پازِٹِو، سُہ ژوٚل۔ سُہ ژوٚل۔ یُتھُے ژوٚل، بہرحال رۄب سُنٛد کریٖم، أمِس گوٚو علاج، یہِ زنان گٔے ٹھیٖک۔ یُتھُے زنان گٔے ٹھیٖک، وُچھ أمِس خاندار پکان۔ خاندارٮ۪ن کوٚر اَسہِ نِش دعوا، دوٚپُن، تُہۍ ؤنۍتو، مےٚ چھا أمِس سۭتۍ رِشتہٕ برقرار کِنہٕ؟ اوترٕ اوسُس بہٕ مرنَس تام، یہِ ژوٚل، آز گٔیَس بہٕ ٹھیٖک، یہِ کوٚت یور؟ یہِ گٔے، لیکن أمۍ کوٚر نہٕ أمِس بے وفٲیی۔ کٔمۍ؟ بہرحال گوٚو، یعقوب گوٚو ٹھیٖک، یہِ کیٛاہ گوٚو؟ ایوب گوٚو ٹھیٖک، ایوب نبی علیہ السلام گوٚو ٹھیٖک۔ ٹھیٖک گوٚو، چھِ بٲژ زٕ پکان، اَکہِ دۄہ گوٚو کیٛاہ تِمن پانہٕ ؤنۍ تیز مِزٲجی۔ حضرت ایوبن کھیوٚو قسم، دوٚپُن، یوکُن بوز، 100 دُرٕ والے۔ کٔژ؟ 100 دُرٕ والے کھیوٚو قسم۔ کٔمۍ؟ ایوب علیہ السلام کھیوٚو قسم دُرٕ والے۔ یُتھُے أمِس شرارٕ ہوٚت، یہِ دُرٕ ووٚنُے والُن، وۄنۍ کیٛاہ بَنہِ؟ یُتھُے شرارٕ ووٚتھ، دوٚپُن، وۄنۍ کیٛاہ گوٚو؟ ہورٕ چھُ مےٚ قسم کھیوٚمُت دُرٕ والَس 100۔ یورٕ چھُ مسلہٕ، أمۍ کٔر مےٚ خدمت، یہِ چھُ بُجرَس منٛز چلان، یہِ مَرِ بِچٲر۔ ووٚنُن خۄدا صٲب، خۄدا صٲبا، مےٚ حظ کوٚر شرارٕ ہوٚت، أمِس والہٕ بہٕ دُرٕ، مےٚ چھِ 100 والٕنۍ۔ دوٚپمَس، والُس۔ ہے رۄبا، أمۍ ہا کٔر مےٚ سۭتۍ وفادٲری۔ أمۍ ہا کٔر مےٚ سۭتۍ کیٛاہ؟ وفادٲری۔ یہِ مَرِ بِچٲر، پِربا یہِ مَرِ۔ رۄبَن دوٚپنَس، وَلہٕ بہٕ کَرٕ حیٖلہٕ کَرو، پِرباے تہِ مارون نہٕ کینٛہہ، چون قسم تہِ پھُٹراوون نہٕ۔ دوٚپنَس، تیٚلہِ کیٛاہ کَرٕ؟ دوٚپنَس، نیر گژھٕ جنٛگل۔ نیر گژھٕ جنٛگل، چھُ قرآن وَنان، جنٛگل گژھ، تَتہِ اَنہِ کانہِ۔ کانہِ زٲنِوٕ؟ یِمَن حظ بَناوان چھِ ہُہ کانٛگٕر وغیرہ، پھُت بَنان، تَتھ چھِ وَنان کیٛاہ؟ تُہۍ کیٛاہ چھِو وَنان؟ ہاں، کیٛاہ وَنان کانہِ؟ 100 أنۍ زِ اور تِم کٔرۍ زِ پانہٕ ؤنۍ گنٛڈ۔ اور تَمہِ پَتہٕ تُلۍ زِ اَکھ ٹاس دِزِ کَس؟ خاندارِ۔ خاندارنہِ تہِ بچاے، قسم تہِ کیٛاہ گوٚو؟ أتھۍ کیٛاہ چھِ وَنان؟ حیٖلہٕ۔ خذ بيدك ضغثا فاضرب بها ولا تحنث۔ یہِ چھُ قرآن وَنان، حیٖلہٕ ہیٚکہِ گٔژھِتھ۔ لیکن کَمہِ خٲطرٕ؟ حرام نِش نہ، حرامَس منٛز وَسنہٕ خٲطرٕ نہٕ۔ بہرحال یِتھَے کٔنۍ چھِ۔ ہُمۍ کیٛاہ ووٚن؟ مےٚ چھِ کیٛاہ کٲم کٔرمٕژ؟ مےٚ چھِ ووٚنمُت ترٛےٚ تان ژَٹنَے۔ دوٚپنَس، ترٛےٚ تان ژھٕن، یہِ مَرِ بِچٲر۔ رۄبَن دوٚپنَس، حیٖلہٕ کَرو۔ حیٖلہٕ کیٛاہ گوٚو؟ دوٚپنَس، یوکُن بوز۔ أمِس وَن یَتھ کَنَس کَرٮ۪س وُل اَکھ، بیٚیہِ کَرٮ۪س یَتھ کَنَس وُل، بیٚیہِ کَرٮ۪س نَستہِ وُل اَکھ۔ بہرحال أنِکھ، أمۍ کوٚر أمِس کَنَس وُل، یَتھ تہِ، یَتھ تہِ، بیٚیہِ کٔژ؟ گٔے ترٛےٚ تان۔ دوٚپُن، نیر رۄبَس حوالہٕ۔ دَپان، تَتہِ پٮ۪ٹھ نَے لٔج مَردَن پریشٲنی، گٔے کھڑا۔ زَنان چھِ وَنان، مےٚ اَن دوٗر، مےٚ اَن تیٖلی۔ کَتھ؟ یہِ کٔمۍ کوٚر مسلہٕ کھڑا؟ حضرت ساحرَن کوٚرنوو مسلہٕ۔ کیٛاہ اوس؟ أمۍ برونٛہہ ٲسۍ نہٕ قٕصہٕ کٔنی آسان کِہیٖنۍ نہٕ۔ وۄنۍ چھُ ژھانٛڈان دوٗر وغیرہ، وٕچھ زَنان کوٗتاہ مسلہٕ گوٚو حل۔ أکۍ زَنان دِژ قۄربٲنی، ہُمَن کیٛاہ بَنیٛاو؟ بہرحال درٛاے، پٔکۍ تِم مسلہٕ۔ پَکان چھِ، مےٚ چھُ وَنان أمِس اِمام صٲبُن مسلہٕ، پَتہٕ اوس مےٚ وَنُن پَنُن۔ پَکان چھِ، جبرائیل چھِ سۭتۍ وَتھ ہاوان۔ یہِ نہ چھُنہٕ لۄکُٹ خاندان کینٛہہ، ہے، یہِ چھِ عظیٖم خاندان، یہِ چھِنہٕ دٔلیٖلٕے یٲژ کینٛہہ، اَتھ منٛز ہا چھِ سبق۔ یہِ نہ چھِنہٕ صرف اَسنُک چیٖز کینٛہہ، اَتھ منٛز چھِ عبرت۔ اَتھ منٛز چھِ کیٛاہ؟ عبرت، دیٖن۔ دَپان، وۄنۍ چھِ پَکان، جبرائیل علیہ السلام چھِ وَتھ ہاوان۔ أکِس جایہِ آو زبردست شاندار آب ناگ اَکھ، آبہٕ ناگ، اور اَکھ کُل اَکھ شاندار شہجار تَتھ سایہِ۔ جبرائیلن ووٚن، أمۍ ووٚن ابراہیم، جبرائیل، مےٚ باسان ییٚتہِ چھِ ٹھیٖک ٹھاک روزنٕچ جاے، بہٕ تھاوَن پَنُن عیال ییٚتی۔ دوٚپنَس، قطعاً نہٕ کینٛہہ، ییٚتہِ نہٕ۔ درٛاو۔ بیٚکِس جایہِ چھِ روزان شاندار آب کُل اَکھ۔ دوٚپمَس، ییٚتہِ نہٕ بِلکُل نہٕ کینٛہہ۔ پَکان پَکان چھِ واتان ژھوٚٹراو بہٕ أکِس جنٛگلَس منٛز۔ ہے جنگل حض، پہاڑ حض، نہ حض انسانا، نہ حض کانٛہہ پرندٕ، نہ حض کانٛہہ چرندٕ، نہ حض کانٛہہ چیٖز، نہ آبا، نہ ہوٹلا، نہ ریسٹورنٹ، نہ انسانٕے۔ دوٚپُن، یَتھ جایہِ ترٛاوُن پَنُن کُس عیال؟ خاندارنہِ تہٕ بیٚیہِ کُس؟ اسماعیل۔ یُتھُے یِم اَتہِ ترٛوو، ابراہیم درٛاو۔ کینٛہہ کھٔزٕر ٲسِس سۭتۍ، بیٚیہِ ٲسٕس آبہٕ بوتل، آبہٕ مَشَک۔ دوٚپنَس، روٗزِو۔ ابراہیم ییٚلہِ یوکُن درٛاو، پٔتۍ کِنۍ دِژنَس خاندارنہِ ہاجرَن کرٛٮ۪کھ، "ابراہیم، ژٕ کوٚت؟" کیٛاہ اوس ابراہیمَس ایمان؟ ابراہیم پیغمبر چھِنہٕ یوٗں ہی آسان کِہیٖنۍ تہِ نہٕ، یِمَن چھِ آسان قۄربٲنی۔ "ابراہیم، ژٕ کوٚت؟" ابراہیم چھُنہٕ جوابٕے دِوان۔ بیٚیہِ کٔرنَس کیٛاہ، "ابراہیم، ژٕ کوٚت؟" ابراہیم نہٕ جوابٕے دِوان۔ ترٛیٚیِم، "ابراہیم، اگر میون چھی نہٕ خیال، ییٚمِس معصوٗم بچہٕ سُنٛد خیال، ییٚتہِ چھی نہٕ، راتَس کَتہِ روزو أسۍ؟ ییٚتہِ چھُنہٕ روزنٕچ جایے کِہیٖنۍ، ییٚتہِ کَتہِ روزو؟" ابراہیم چھُنہٕ جوابے دِوان، لیکن خاتوٗن ٲس ییٖژ دیٖن پسنٛد، یہِ دیٖنی تربیت۔ دوٚپنَس، "ابراہیم، ژٕ وَن تہٕ مےٚ، جواب چھُکھ نہٕ دِوان کینٛہہ، خۄدا صٲبَن ووٚن نہٕ یا یی، اَسہِ ترٛٲوۍ زِ ییٚتی تہٕ پانہٕ نیرۍ زِ؟" دوٚپنَس، "آ، مےٚ چھُ خۄدا صٲبَن، یِم ترٛٲوۍ زِ پانہٕ۔" آہ، کیٛاہ ایمان اوس أمِس ہاجرَس۔ دوٚپُس، "نیر، إذن لا يضيعنا الله، رۄب کَرِ نہٕ وۄنۍ اَسہِ ضایع۔" درٛاو ابراہیم۔ آیہِ انداز کٔرِو، بُجرس منٛز دیُتنَس رۄبن ودان ودان بچہِ۔ اور یِہوٚے آسُن، یہِ کرُن جُدا، یہِ کرُن جُدا۔ ابراہیم چھُ نیران یِمن ترٛٲیِتھ، ابراہیمس چھِ أچھ گنٛڈ یِوان، أچھ گنٛڈ چھِ یِوان ابراہیمس۔ کس؟ ابراہیمس چھِ أچھ گنٛڈ یِوان، عیال ترٛووُن اتھ جایہِ۔ لیکن اگر دوٚپُن اوٚش ترٛاوٕ بہٕ یَلہٕ، خبر خاندارنہِ ما گژھِ بے صبر۔ ابراہیمن رُکوو پنُن أچھ اور درٛاو۔ ییٚلہِ پہاڑس پٔتۍ کِنۍ گوٚو، ابراہیمن تُلۍ اتھٕ پنٕنۍ تھوٚد اور اوٚش ترٛووُن یَلہٕ۔ کیٛاہ ترٛووُن؟ وۄنۍ ترٛاوُن لوٚگ باقٲعدٕ رۄبَس برٛونٛہہ کَنہِ۔ ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس وارزقهم من الثمرات لعلهم يشكرون۔ رۄبا، مےٚ بسومے پنُن عیال۔ کتھ جایہِ؟ أکِس تتھ مٲدان یُس زن بنجر چھِ۔ لیکن تتہِ چھِ اکھ چیٖز، عند بیتک المحرم، تتہِ چھُ چون مکرم تہٕ باعزت گرٕ۔ ربنا لیقیموا الصلاة، مےٚ کیٛازِ تھٲے اتہِ؟ تاکہِ یِم روزن دیٖنس پٮ۪ٹھ کھڑا۔ وٕچھُم کُنی زٔنی وۄنۍ کیٛاہ بنہِ۔ رۄبا، اتہِ تھاو ژٕ کہِ میگنیٹ اکھ لگٲوِتھ، میگنیٹ، یِم سٲری لُکھ واتن تُکنُے۔ فاجعل أفئدة من الناس تهوي إليهم، لُکھ یِن توٗرۍ۔ لاسٹس منٛز ووٚننکھ، وارزقهم من الثمرات، بتہٕ میوٚنٛڈا تہِ دیٖزٮ۪س۔ فاقہٕ تھٲیزٮ۪کھ نہٕ۔ یہِ چھِ وَنان گۄڈٕ بَتہٕ، أمۍ ووٚن گۄڈٕ دیٖن۔ أمۍ کیٛاہ ووٚن شُرِس گۄڈٕ بَتہٕ؟ یَتھ جایہِ یہِ ترٛووُن، أتھۍ جایہِ آو بَناونہٕ خانہ کعبہ، اور أتھۍ جایہِ چھُ ناو مکہ مکرمہ۔ یہِ کیٛازِ آو اَتہِ ترٛاونہٕ؟ بہرحال ترٛٲیِو تُہۍ یَلہٕ۔ یہِ اسماعیل گوٚو ہنا بوٚڑ گوٚو۔ اسماعیل گوٚو ہنا بوٚڑ۔ یُتھُے بوٚڑ گوٚو، مول چھُس کُنہِ جایہِ خبرا اترا ہٮ۪وان۔ بہٕ ترٛاوٕ سٲری وۄنۍ یَلَے سورُے مسلہٕ، بہٕ وَنہٕ بدل کَتھ یِہَن۔ حضرت ابراہیم علیہ السلام چھِ یِوان أمِس خبر ہٮ۪وان۔ دوٚپنَس، رۄبَن دیُت حُکُم، أسۍ بَناوو بیت اللہ۔ بَناوو بیت اللہ۔ یِہوٚے چھُ سُہ اسماعیل، یَتھ بارَس منٛز خواب وٕچھان، یہِ کَرَن بہٕ ذبح۔ سُہ چھُنہٕ وَننہٕ مےٚ ضروٗرت، ژٕ کیٛاہ کَرُن کیٛاہ؟ اور کیٛاہ اوس یہِ نیٚچوٗ؟ آے ہاے ہے۔ ییٚلہِ ووٚنُس، مےٚ اوس خوابَس منٛز ذبح کَران، کیٛاہ ٲس نیٚچوِس تربیت؟ یا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ باب صٲب، تُہۍ کیٛازِ مےٚ مشورٕ پرٛژھان؟ کر حض ذبح مےٚ۔ آے ہاے ہاے۔ قرآن چھُ وَنان، فلما أسلما وتله للجبين وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين۔ ییٚلہِ اسماعیل ذبح خٲطرٕ پتھر پیوٚو اور ابراہیم لوٚگ أمِس چراغ چلاونہٕ پٮ۪ٹھَے آو، ابراہیم، اَسہِ اوس چون امتحان مقصوٗد، اسماعیل اوس نہٕ مارُن مقصوٗد۔ یہِ چھِ مَزٕ۔ آز چھا یُتھ شُرا کانٛہہ؟ مٲلِس خٲطرٕ دِیہِ قۄربٲنی، میڈمہِ پتہٕ ژَلہِ۔ کَس پتہٕ ژَلہِ؟ میڈمہِ پتہٕ ژَلہِ۔ مٲلِس ترٛایہِ دربدر۔ ییٚتہِ چھِ نیٚچوٗ وَنان، "کر ذبح، بہٕ چھُس اَمہِ خٲطرٕ، ذبح گژھنہٕ خٲطرٕ۔" پتہٕ چھِ بیت اللہ بناوان۔ بہرحال ترٛٲیِو تُہۍ یَلہٕ، مےٚ چھِ کَتھ وَنٕنۍ، بَلہٕ ژھۄٹرو بیٚیہِ، تۄہہِ چھِ زیٖٹھ، واریاہ زیٖٹھ۔ یُتھُے یِم بیت اللہ بناوان چھِ، حضرت ابراہیم علیہ السلام چھِ دُعا کران۔ دوٚپُن، خۄدا صٲبا، پوٗرٕ زندگی ٲسٕم آزمٲیش، پوٗرٕ زندگی ٲسٕم آزمٲیش، یَتھ تہِ آزمٲیش، ہۄتھ تہِ آزمٲیش، یَتھ تہِ آزمٲیش۔ خۄدا صٲبا، میون اکھ دُعا چھُ، میون اکھ دُعا۔ سُہ دُعا کیٛاہ چھُ؟ اَکٕے کٲم۔ دوٚپنَس، "ربنا وابعث فیہم رسولا منہم یتلو علیہم آیاتک ویعلمہم الکتاب والحکمہ ویزکیہم۔" رۄبا، یُس زَن مےٚ پَنُن نیٚچوٗ ییٚتہِ بَسوو، أمۍ سٕنٛزِ نسلہِ منٛز سوزُم ژٕ اَکھ سُہ بَچہٕ، یُس زَن چٲنِس خزانہٕ منٛز کُنُے چھُ، یَس وَنان چھِ رحمت للعالمین۔ بس میون چھُ یُتُے یوت۔ مےٚ بسو، عیٖژ قۄربٲنی دِژ مےٚ، عیٖژ قۄربٲنی دِژ مےٚ۔ بس میون اکھ چیٖز، یُس زن پیغمبر یِنہٕ وول چھُ، سُہ گژھِ میانہِ نسلہِ منٛزٕے یُن۔ اور بہٕ کرٕ ہا قیام کہِ دۄہ فخر، میون گوٚبُر۔ میون۔ تو ابراہیمن چھِ سٮ۪ٹھاہ مُشکِلات برداشت کٔرمٕتۍ۔ ؤدۍ ؤدۍ موٚنگمُت چھُ تٔمۍ حضرت نبی پاک۔ بہرحال، یُتھُے حضور علیہ السلام ووٚنُن، موٚنگُن، پتہٕ وٕچھتو تُہۍ کیٛاہ چھُ۔ کوٚرُن نا پیغمبر علیہ السلامس پٮ۪ٹھ احسان؟ پیغمبر علیہ السلامس پٮ۪ٹھ ییٚلہِ قرآن گوٚو نٲزِل، او لوٗکو، خۄدا صٲب چھُ دروٗد سوزان، فرشتہٕ چھُ دروٗد سوزان، تُہۍ تہِ ٲسۍزیو پیغمبرس پٮ۪ٹھ دروٗد و سلام سوزان۔ میٲنۍ پیغمبر، چٲنۍ پیغمبر علیہ السلام ووٚن اُمتس، او ییٚلہِ دروٗد پٔرۍزیو، میون بُڈِ بب تہِ کٔرۍزیون شٲمِل۔ کُس؟ دوٚپمَس، کیٛازِ؟ دوٚپُن، تٔمۍ چھُنہ مےٚ پٮ۪ٹھ احسان کوٚرمُت، رۄبَس موٚنگُن نہٕ۔ اگر تٔمۍ ووٚن قیام کہِ دۄہ، ہے، مےٚ چھُ کوٚرمُت احسان، مےٚ چھُ رۄبَس مٔنٛگۍ مٔنٛگۍ ہیوٚتمُت، کَرِ نہٕ سُہ کینٛہہ۔ اگر ووٚنُن، تُہۍ پٔرۍزیو دروٗد تور، دروٗد، سُہ ووٚن، مےٚ کوٚرمُت احسان، بہٕ وَنَس تَلہٕ حض میٛٲنۍ اُمتَن کۭتیٛاہ دروٗد سوٗزنَے ژےٚ، میٛٲنۍ کۭتیٛاہ دروٗد سوٗزمٕژ۔ میٛٲنِس پیغمبرَس اگر کانٛہہ احسان کَرِ، حضوٗر ٲسۍ یوٗت احسان کَران، تٔمِس اوس پَنُن احسانٕے گژھان کیٛاہ؟ مٔشِتھ۔ تَوَے آو ابراہیم علیہ السلام کَتھ منٛز ژاننہٕ؟ دروٗد۔ بہرحال، حضرت ابراہیمَن ییٚلہِ دُعا کوٚر، وٕچھِو، أمۍ لٲج زٕ کُلۍ۔ کیٛاہ لٲگِن؟ زٕ کُلۍ۔ زٕ گۄلاب تھٔرۍ لاجہِ۔ کٔمۍ لاجہِ؟ تِکیٛازِ پتہٕ زاو ہُمِس تہِ نیٚچوٗ۔ یُس زن سارا ٲس، تَتھ تہِ زاو نیٚچوٗ۔ تَس آو ناو تھاونہٕ اسحاق۔ تَس آو ناو تھاونہٕ، نٔمِس آو تھاونہٕ ناو سارا۔ اور یُس زن اسحاق نبی علیہ السلام اوس، تٔمۍ سٕنٛزِ نسلہِ منٛز درٛاے قریب 70,000 پیغمبر۔ کۭتیٛاہ؟ تۄہہِ چھو وٕچھمُت، پوشہٕ کُلۍ چھِ زٕ آسان، اکھ گٔے گۄلاب تھٔر اور بیٛاکھ گوٚو نرگس۔ اکھ گوٚو گۄلاب تھٔر، بیٛاکھ کیٛاہ گوٚو؟ گۄلاب تھرِ کۭتیٛاہ پوش نیران؟ سٲری آسان خوٗبصوٗرت، بڑٕ زبردست شاندار مُشک۔ وٕچھمُت چھُوٕ؟ لیکن نرگسس چھِ نیران پوش، اور نیران چھِ پوش تٔمِس، لیکن پٮ۪وان واریاہن کالس پرٛارُن، واریاہس کران پٮ۪وان پرٛارُن۔ یتھ تٔمۍ شٲعرن چھُ ووٚنمُت کیٛاہ؟ ہزاروں سال نرگس اپنی بے نوری پر روتی ہے، بڑی مشکل سے ہوتا ہے چمن میں دیدہ ور پیدا۔ ساسہٕ بٔدۍ ؤری پٮ۪وان پرٛارُن۔ ابراہیمن کوٚر دُعا، 4000 ؤری پتہٕ درٛاو اتھ کُلِس پھل۔ اتھ کُلِس درٛاو، یُس زن سُہ پھل درٛاو، سُے اوس نرگسُک پوش۔ تٔتھۍ چھِ ونان أسۍ حضرت نبی پاک۔ اور یتھ کُلِس درٛاے، یُس زن گۄلاب تھٔر ٲس لٲجمٕژ، اتھ درٛاے 70,000 پوش۔ لیکن کُجا 70,000، کُجا کُس؟ اکھ پوش۔ تٔتھۍ ما اوس ونان، یہِ کون تُہُنٛد یہِ نعت خوان کیٛاہ وَنان؟ اکھ گۄلابا۔ سُہ گۄلاب کُس اوس؟ سُہ اوس حضرت نبی پاک۔ بہرحال، وٕچھ مےٚ بدل کتھ ونٕنۍ۔ یُس زن مےٚ کتھ، اصل مےٚ کتھ کرے مےٚ، سۄ گژھِ نہٕ شاید پوٗرٕ کِنہٕ تھوڑا کرو جلدی جلدی کتھ۔ یِم بڑو پنٕنۍ کِنۍ زیوٗٹھ ٹایم تہٕ لیکن اتھ کیٛاہ گژھِ پتہٕ؟ مےٚ پٔر اکھ آیت اکھ۔ آیتہِ منٛز ووٚن مےٚ، قرآن چھُ ونان، "وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا لِتَكُونُوا شُهَدَاءَ عَلَى النَّاسِ وَيَكُونَ الرَّسُولُ عَلَيْكُمْ شَهِيدًا۔" یتھ اُمتس آو وننہٕ، تُہۍ چھِو سُہ اُمت یتن بیلنس چھِ برابر، نہ چھِ کمی تہٕ نہ چھِ زیادتی، وسط گوٚو بالکل اعتدال، بیلنس چھِ۔ کٲم کیٛاہ چھُو؟ "لِتَكُونُوا شُهَدَاءَ عَلَى النَّاسِ"، تاکہِ تُہۍ دِیِو لوٗکن خلاف گوٲہی۔ "وَيَكُونَ الرَّسُولُ عَلَيْكُمْ شَهِيدًا"، اور تُہُنٛد پیغمبر دی تُہنٛدِس حقس منٛز گوٲہی۔ زٕ چیٖز آے۔ خبر کتھ چھُوا سمجھان؟ ژیر ما گوٚو؟ تۄہے بڑووُ ٹایم، مےٚ نہ چھُنہٕ مسلے کانٛہہ۔ کٔژ کتھ آیہِ وننہٕ یتھ منٛز؟ تُہۍ چھِو بیلنس اُمت، گٔے اکھ۔ دوٚیِم کتھ آو وننہٕ، تُہۍ دِیِو کُنہِ اُمتس خلاف گوٲہی، اپوزِٹ گوٲہی۔ اور ترٛیٚیِم کتھ، تُہنٛدِس حقس منٛز دِیِو تُہُنٛد پیغمبر گوٲہی۔ تُہنٛدِس حقس منٛز تُہُنٛد پیغمبر علیہ السلام گوٲہی۔ یہِ چھِ قرآنٕچ آیت، ژوٗرمہِ پارِ منٛز چھےٚ یہِ۔ اَمہِ آیتٕچ تشریح کٔر پانہٕ حضرت نبی پاک۔ سُہ چھُ زیوٗٹھ، مختصر کرٕ بہٕ۔ دپان قیامتُک ییٚلہِ محشر آسہِ، مٲدان آسہِ، اللہ تعالیٰ کٔرِن حفاظت۔ یہِ محشرُک مٲدان آسہِ نفسی نفسی، بالکل نفسی نفسی۔ کانٛہہ کٲنٛسہِ آسہِ نہٕ تَتھ گَنَس اَتھٕ روٚٹ کرن وول، دستگیری کرن وول، بہٕ چھُس حضرت اللہ، کانٛہہ آسہِ نہٕ۔ تِژھ گَنہٕ گژھِ حساب۔ اور حسابس ییٚلہِ کھڑا گژھو، اللہ کٔرِن رحم۔ قرآن چھِ ونان، "فَلَنَسْأَلَنَّ الَّذِينَ أُرْسِلَ إِلَيْهِمْ وَلَنَسْأَلَنَّ الْمُرْسَلِينَ۔" أسۍ کرو سوال، پیغمبر علیہ السلامن تہِ گژھِ سوال اور اُمتن تہِ گژھِ سوال۔ کٕمن؟ ارے سوال کس کس گژھِ؟ تُہۍ چھِو شٔنگِتھٕے؟ کس کس گژھِ سوال؟ انبیاء علیہم السلام تہِ گژھِ سوال۔ اور کٕمن گژھِ؟ اُمتن گژھِ۔ پیغمبر علیہ السلامن کیٛاہ گژھِ جواب؟ پیغمبرن گژھِ سوال، یُس مےٚ تۄہہِ پیغام دیُتمو، ڈیوٹی دِژمو، سُہ کٔروا پوٗرٕ کِنہٕ؟ اور اُمتن یہِ سوال کرنہٕ، مان ژٕ پیغمبر اوس تۄہہِ نِش ووتمُت، تٔمۍ کیٛاہ ووٚننو تۄہہِ؟ تس کیٛاہ دیُت تۄہہِ جواب؟ دۄنوَے گژھِ سوال۔ پتہٕ چھِ حدیث منٛز آمُت، بخاری منٛز چھِ روایت، مثال کے طور پر، یہِ رۄب سُنٛد دربار آسہِ لٲگِتھ حضرت نوح نبی علیہ السلام یہِ۔ زٲنِو کُس؟ نوح نبی علیہ السلام یہِ۔ ییٚلہِ نوح نبی علیہ السلام یہِ آننہٕ، دربار آسہِ، اللہ تعالیٰ پرٛژھ، نوح، مےٚ بنیومَتھ ژٕ پیغمبر، مےٚ دیُتمَے ژےٚ پیغام، مےٚ دِژمَے ڈیوٹی، سۄ ڈیوٹی کٔرتھا پوٗرٕ؟ ہے اہن حظ، خۄدا صٲبا، مےٚ حظ کٔر ڈیوٹی پوٗرٕ، مےٚ حظ کٔر ڈیوٹی پوٗرٕ، مےٚ نہ حظ ترٛٲو نہٕ تَتھ منٛز کانٛہہ کٔمی خٲمی ترٛٲو، مےٚ حظ کٔر ڈیوٹی پوٗرٕ۔ اللہ تعالیٰ پرٛژھ عیسیٰ سٕنٛدِ أمِس کیٛاہ؟ نوح علیہ السلام اُمتَس ہنا، نوح اوس تۄہہِ نِش آمُت، أمِس کیٛاہ جوابا دِیِو تُہۍ؟ تۄہہِ مٲنِوا أمۍ سٕنٛز کَتھ؟ دَپان نوح سُنٛد قوم وۄتھِ، خۄدا صٲب، أسۍ نہٕ زانو نہٕ یہِ کہِ یہِ کُس چھُ۔ أسۍ زانو نہٕ کہِ یہِ کُس، اَسہِ یُدُے چھُنہٕ۔ نوح کیٛاہ وَنان؟ نوح علیہ السلام وَنان، مےٚ کٔر ڈیوٹی پوٗرٕ۔ قوم کیٛاہ وَنان؟ أسۍ زانو نہٕ۔ أسۍ چھِ مسلہٕ۔ رۄب سُنٛد دربار چھُ۔ اللہ تعالیٰ نوح، یہِ کیٛاہ وَنان؟ رۄبا، مےٚ حظ کٔر ڈیوٹی، بہٕ غلط وَنان۔ ہُم وَنان، تُہۍ کیٛاہ وَنان؟ یہِ حظ غلط وَنان۔ عجیٖب مسلہٕ گوٚو۔ نوح دعویٰ کران، مےٚ کٔر ڈیوٹی، ہُم کران اِنکار۔ اللہ تعالیٰ وَنہِ نوحَس، نوح، ژٕ چھُکھ دعویٰ کران، مےٚ ہسا گوٚو دعویٰ، گژھِ گواہ آسُن، اَن گواہ۔ اَن، دِیَس کُس گوٲہی؟ ییٚلہِ پننُے قوم مُخٲلِف گوٚو، نوح علیہ السلامس کُس دی گواہ؟ نوح چھُ نیران، اَتہِ لُکھ ژلان اورٕ یور، کانٛہہ نہٕ کٲنٛسہِ پرزناوان، کانٛہہ نہٕ کٲنٛسہِ پرزناوان، کانٛہہ نہٕ کٲنٛسہِ سمانان۔ نوح دَپان، وۄنۍ کیٛاہ بَنہِ تاونَس، مےٚ چھِ گواہ اَنٕنۍ اَتہِ کَتہِ؟ ییٚلہِ نہٕ کٲنٛسے دِژ گواہ، نوح علیہ السلام چھُ پَکان پَکان، اَتہِ وُچھُن واریاہ بوٚڑ مجموعہ۔ یِم اَتہِ آسان واریاہ، یِم پرزناوان أمِس۔ کٔمِس؟ نوح علیہ السلامس۔ سمجھ گٔیے؟ نوح علیہ السلامس پرزناوان کِتھ کٔنۍ؟ بوٗزِو، پرزناوان کِتھ کٔنۍ۔ لیکن پرزناوان ایمان وٲلۍ، بے ایمان پرزناوان نہٕ۔ اَکہِ دۄہ آو اکھ شخص اکھ نبی پاک صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو نہ حظ قیامت دۄہ سُفٲرِش؟ مےٚ ہن کرنا، مےٚ رۄبن دیُت اجازت انشاءاللہ۔ رۄبس نِش کرٕ بہٕ زارٕ پار، رۄب دی مےٚ اجازت۔ یہِ چھُ زیوٗٹھ حدیث۔ یا رسول اللہ، تُہۍ کِتھ کٔنۍ پرزنٲیِو ییٖتٮ۪ن لوٗکن منٛز اَسہِ؟ ییٖتٮ۪ن لوٗکن منٛز؟ ارے، وٕنکیٚنَس چھُ آسان، حجس منٛز چھُ آسان لوٗکس 50-60 لچھ، تتھ چھِ نفرا لگان اتھِ۔ وۄنۍ ییٚلہِ سٲری لوٗکھ گژھن اربن خربن منٛز جمع أکسٕے مٲدانس منٛز، یا رسول اللہ، تُہۍ کِتھ کٔنۍ پرزنٲیِو پنٕنۍ اُمت؟ یہِ چھِ محمد سلطان، یہِ چھِ عبدالرشید، یہِ چھِ فلٲنۍ، یہِ چھِ فلٲنۍ، یہِ چھِ فلٲنۍ، تُہۍ کِتھ کٔنۍ کٔڑِو نٮ۪بر؟ وۄنۍ کِتھ کٔنۍ سمجھاوِ أمِس حضوٗر؟ میٲنِس پیغمبرس اوس سمجھاونُک زبردست اللہ تعالیٰ ہن طاقت دیُتمُت 2 منٹن منٛز۔ دوٚپنس، "ہے جُگُر، یوکُن بوز۔ اوٗنٹ چھا وٕچھمٕتۍ اوٗنٹ؟" اہن حظ۔ ژٕ وَن تہٕ، أکِس مٲدانس منٛز چھِ کرٛہِنۍ اوٗنٹ، کرٛہِنۍ اوٗنٹ، کرٛہِنۍ اوٗنٹ۔ اہن حظ۔ تِمن کرٛہنٮ۪ن اوٗنٹن منٛز چھِ کٔمِس تانۍ نفرٕ سٕنٛز کٔژ تھٲیِتھ سفید اوٗنٹ، بٔدرٕ اوٗنٹ۔ ژٕ وَن، کرٛہنٮ۪ن اوٗنٹن درمیان ہیٚکیٛاہ سُہ پنٕنۍ کٕم؟ یِم سفید بٔدرٕ؟ دوٚپُس، اہن حظ، یِم دوٗرِن اَتھِ۔ دوٚپُن، یِتھَے کٔنۍ ییٚلہِ محشرس منٛز لُکھ جمع گژھن، میٛانہِ اُمتہٕ منٛز تِم لُکھ یِم زن وضوٗ خٲطرٕ اصل نماز آسن پران، اصل نماز خٲطرٕ اصل وضوٗ آسن کران، تِہنٛدۍ نرِ، بُتھ، کھۄر آسن چمکان، اور بہٕ پرزناو دوٗرِ پنُن کیٛاہ؟ ییٚلہِ ژےٚ تہٕ بہٕ یِمو پرزناونہٕ، پیغمبر نوح علیہ السلام یی نہ پرزان، لیکن پرزناونس کٕم؟ ایمان وول۔ ہے نوح، بلاے لگے، ژٕ کتٮ۪س یور؟ ہے کِہیٖنۍ نہ سا، ہے نہ حظ، وَن حظ۔ زُو حظ ووٚنُن، بلاے لگو، ژٕ کیٛاہ حظ؟ ہے، دوٚپنَس، رۄبَس برونٛہہ کَنہِ ہا چھُم دربار وٕنکیٚنَس چَلان، وۄنۍ چھُ فٲصلہٕ چَلان تَتہِ۔ مےٚ ہا ووٚن رۄبَن ڈیوٹی کٔرتھا پوٗرٕ؟ مےٚ ووٚنُن، مےٚ حظ کٔر ڈیوٹی پوٗرٕ۔ میٲنِس اُمتَس بہٕ تِمَن تاوَن ژَلہٕ، دوٚپمَن، نہ، أسۍ زانو نہٕ کینٛہہ۔ رب العالمین ؤنِو گواہ، گواہ چھُنہٕ مےٚ دِنہٕ خٲطرٕ تیار۔ ہے، دوٚپمَس، پَکھ حظ، أسۍ حظ دِمو گوٲہی۔ أسۍ حظ دِمو کیٛاہ؟ ہے، لُکھ حظ نیران أمِس پَتہٕ پَتہٕ۔ کٔمِس پَتہٕ پَتہٕ؟ ہاے ہاے، لیکھن لُکھ، عربن منٛز لُکھ۔ کٔمِس پَتہٕ؟ نوح علیہ السلام چھُ خۄش۔ تۄہہِ چھو پتہ، یہِ نوحَس کُس گوٲہی دِنہٕ، یہِ آسو أسی انشاءاللہ۔ أسۍ وَنو، چلو، اَسہِ چھِ نا چلو کَتھ کَتھ؟ چلو، پَکھ حظ نیرو أسۍ یِمو گوٲہی خٲطرٕ۔ نوح علیہ السلام چھُ خۄش۔ ییٚلہِ یِم رۄبَس برونٛہہ کَنہِ گڑا گژھان کھڑا، حضرت نوح علیہ السلام چھُ خۄش۔ ہے، ژٕ کیٛازِ خۄش؟ یِم کٕم؟ دوٚپمَس، ژےٚ ووٚنُتھ گواہ، مےٚ أنۍ مےٚ گواہ۔ اللہ تعالیٰ فرموو، تُہۍ چھِوا گواہ؟ اہن حظ۔ کَتھ چھِو گواہ؟ نوح علیہ السلامَن چھِ ڈیوٹی پَنٕنۍ پوٗرٕ کٔرمٕژ، یِم چھِ بے ایمان اَپُز وَنان۔ یُتھُے یِم وَنان نوح علیہ السلامَن چھِ ڈیوٹی، یِم چھِ اَپُز وَنان، ہورٕ واتہِ نوح سٕنٛز قوم۔ خۄدا صٲبا، یِہٕنٛز گوٲہی چَلہِ حظ؟ یِہٕنٛز گوٲہی؟ دوٚپمَس، کیٛازِ؟ حالانکہِ چھُ رۄبَس سورُے پَتہ۔ دوٚپنَس، گوٲہی دِیہِ سُہ، یُس أچھو سۭتۍ وُچھ، کَنو سۭتۍ۔ یِم ٲسی نہٕ تِم، یِم کَتہِ دِنۍ گوٲہی؟ یِم کَرَن گواہَن پٮ۪ٹھ جرح۔ کٕم؟ ارے گواہ کُس دی؟ تُہۍ ہیٚتھ گِنٛدان درٛوگ کُس ہیٚتھ؟ چلو جی، أسۍ دِمو گوٲہی تہٕ تَتہِ کَرنہِ نوح سٕنٛز قوم وَنہِ، ژٕ کوٚت یور؟ ژٕ اوسُکھ تَمہِ دۄہ موٗجوٗد، ژےٚ وُچھتھا؟ تہٕ نوح سٕنٛز قوم کَرِ جرح کَس پٮ۪ٹھ؟ اُمتَس پٮ۪ٹھ۔ کیٛاہ جواب دِتھ تِژھ گرِ؟ اللہ تعالیٰ وَنہِ، تُہۍ جواب دِیِو، تُہۍ کیٛاہ چھِو وَنان؟ تِژھ گرِ وٕچھن مولوی، ہے، کیٛاہ جواب دِمو؟ تِژھ گرِ آسہِ کُس ضوٚرَتھ؟ پَنُن عٲلمٕے۔ پَنُن نا؟ تِژھ گرِ وۄتھن علماء تٕہٕنٛدِ طرفہٕ، رۄبا، أسۍ حظ وَنو۔ یِم حظ چھِ صحیح وَنان، أسۍ ٲسۍ نہٕ تَمہِ دۄہ موٗجوٗد کینٛہہ۔ اَسہِ نہ حظ وُچھ نہٕ پنٛنیو أچھو سۭتۍ کینٛہہ، اَسہِ نہ حظ بوٗز نہٕ پنٛنیو کَنو سۭتۍ کینٛہہ، لیکِن یَس سٕنٛدِس بلبوتَس پٮ۪ٹھ أسۍ گوٲہی دِوان چھِ، تَس پٮ۪ٹھ چھِ أسۍ یوٗت اعتماد، تیوٗت چھُنہٕ پنٛنٮ۪ن أچھَن تہٕ پنٛنٮ۪ن کَنَن پٮ۪ٹھ تہِ اَسہِ اعتماد کینٛہہ۔ یَس سٕنٛدِس بلبوتَس پٮ۪ٹھ أسۍ گوٲہی دِوان چھِ، تَس پٮ۪ٹھ چھِ أسۍ یوٗت اعتماد، تیوٗت چھُنہٕ اَسہِ کَتھ؟ نہ پنٛنٮ۪ن کَنَن پٮ۪ٹھ۔ ہے، یہِ کُس چھُ یوٗت، یَس پٮ۪ٹھ چھُ یوٗت اعتماد چھُ؟ دوٚپُکھ، سُہ حظ گوٚو سون پیغمبر حضرت نبی پاک۔ تٔمۍ حظ ووٚن اَسہِ، نوح علیہ السلامَن چھِ ڈیوٹی کٔرمٕژ۔ اور تَس پٮ۪ٹھ چھِ اَسہِ کوٗتاہ اعتماد؟ یہِ تٔمۍ ووٚن، أچھَن پٮ۪ٹھ چھُنہٕ اَسہِ تیوٗت اعتماد کینٛہہ۔ اچھا، تَلہ أنِن یوٗرۍ۔ یِن تشریٖف اَنن حضرت نبی پاک۔ یُتھُے تشریٖف اَنن، اللہ تعالیٰ وَنٮ۪س، اوٚنوٕ حظ تۄہہِ؟ اَہن حظ۔ کیٛاہ حظ حُکما؟ ہتا کیس چلان کَس؟ نوح علیہ السلام چھُ کیس چلان۔ أمِس وَنہِ مےٚ ڈیوٹی کٔرتھا پوٗرٕ؟ دوٚپُن، اَہن مےٚ کٔر۔ قوم چھُس وَنان حظ، أسۍ زانون نہٕ کینٛہہ، أسۍ وٕچھی نہٕ زانٛہہ۔ مےٚ ووٚنمَس، گواہ یِم چھِ پَکناوان چٲنۍ اُمت۔ اور چٲنِس اُمتَس پٮ۪ٹھ گوٚو اعتراض، یِم ٲسی نہٕ کینٛہہ۔ یِم چھِ وَنان، أسۍ چھِ دِوان گوٲہی تُہٕنٛدِس بلبوتَس، یِمَن چھُ تۄہہِ پٮ۪ٹھ یوٗت اعتماد، یوٗت چھُنہٕ پنٛنٮ۪ن أچھَن تہِ۔ ژےٚ کِتھ کٔنۍ ووٚنُتھ؟ دوٚپُن، رۄبا، مےٚ حظ ووٚن، ژےٚ ووٚنتھم نا۔ ژےٚ قرآن مےٚ نٲزِل، تَتھ منٛز اوس سورہ نوح تہِ آمُت۔ نوح تَتھ منٛز، "إني دعوت قومي ليلا ونهارا"۔ یہِ اوس یِمَن پَتہٕ پَتہٕ پَکان۔ ژےٚ ووٚنُتھ نا نوح سٕنٛدِ بارٕ منٛز 950 ؤرِیَن اوس یِمَن کیٛاہ پَتہٕ پَتہٕ پَکان؟ ژےٚ ووٚنتھم۔ رۄبَن دوٚپ، ہاں، مے ووٚن تۄہہِ۔ اور مےٚ اوس سورُے پَتہ، یِم چھِ بے ایمان۔ کٕم چھِ؟ بہرحال، ہُم یِن ٹھُکنہٕ جہنمس، نوح گژھِ باعزت رِہا، انشاء۔ وٕچھِو، اَسہِ دِژ ہُمن خلاف گوٲہی۔ کٕمن خلاف؟ نوح سٕنٛدِس قومس خلاف۔ سٲنِس حقس منٛز کٔمۍ دِژ گوٲہی؟ حضرت نبی پاک۔ ووٚن نا مےٚ کیٛاہ؟ اَسہِ دِژ ہُمن خلاف گوٲہی اور سٲنِس حقس منٛز کُس دِ گوٲہی؟ بہرحال گوٚو مسلہٕ حل۔ حضور علیہ السلامس چھُ رۄبن ووٚنمُت، یِتھ کٔنۍ گژھِ محشرس منٛز، ییٚلہِ میٲنۍ پیغمبر علیہ السلامن ٲخری حج کوٚر، حجۃ الوداع، حضور علیہ السلامن کوٚر لُکن اعلان، لُکو، بوٗزِو، بوٗزِو مےٚ نِش، خبر نَیہِ ؤری نہ بہٕ سَمکھٕ نہٕ تۄہہِ۔ گویا حضور علیہ السلام چھُ آمُت ہیٚرِ اِشارٕ، نہ حظ، تۄہہِ چھُو ییٚتہِ نیرُن۔ پیغمبر علیہ السلامس چھُ یِوان اختیار دِنہٕ، تُہۍ روٗزوا کِنہٕ نیٖرِو؟ ژےٚ تہِ مےٚ یی نہٕ اختیار دِنہٕ، اگر ژےٚ تہِ مےٚ یی نہٕ، أسۍ نیرو سیوٚد سیوٚد۔ تہِ چھُنہٕ ووٚتھمُتُے، اَسہِ چھُ کَڑُن لٔمِتھ، اللہ بچٲیِن۔ پیغمبرس کیٛاہ چھُ یِوان دِنہٕ؟ یہِ چھُ بُخارِ منٛز رِوایت۔ تُہۍ روٗزوا کِنہٕ؟ حضور علیہ السلامس اوس اِشارٕ آمُت، تُہۍ کیٛاہ کٔرِو؟ حضور علیہ السلام ووٚنُن، بہٕ نیرٕ توٗرۍ۔ تَوَے ووٚننکھ حجۃ الوداعس پٮ۪ٹھ، او لوٗکو، شاید نَیہِ ؤری نہ وٕچھِو نہٕ تُہۍ مےٚ۔ توٚر لوٗکن فِکرِ، رٔٹِو مےٚ نِش، دِتُکھ اکھ خطبہٕ، زبردست خطبہٕ، خطبہ حجۃ الوداع۔ تٔتھۍ منٛز ووٚن حضور اسلامن اکھ چیٖز اکھ۔ حضوٗرس تہِ ژاے فِکر، کَمہِ چیٖز؟ نوح علیہ السلامن کٔر 950 ؤرین محنت، تَمہِ پتہٕ کوٚرنس قومن انکار۔ تَمہِ پتہٕ کوٚرنس قومن، مےٚ چھِ صرف 13 ؤری محنت، اگر میٲنۍ قومن کوٚر انکار، بنہِ کیٛاہ؟ حالانکہ أسۍ کرون انکار، کروس قطعاً۔ لیکن بہرحال پیغمبرس پنُن معاملہٕ کلیئر کرُن۔ حضوٗرن ییٚلہِ خطبہٕ دِتھ، حضوٗرن، آ یوٗکو، بہٕ سوزنس خداین پیغمبر بنٲیِتھ۔ مےٚ چھُنہٕ شاید نَیہِ ؤریہِ سمکھُن کِہیٖنۍ۔ مےٚ ؤنۍ تو تُہۍ اَکہِ سوالہٕ جواب، هل بلغت الرسالة وأديت الأمانة؟ تُہۍ ؤنۍ تو مےٚ رۄبن یُس ڈیوٹی دِژ، سُہ واتنٲوا مےٚ کِنہٕ کِتھ؟ یُس زن مےٚ رۄبن امانت دیُت، سُہ کٔرم، واتنووا مےٚ تۄہہِ کُن کِنہٕ؟ دَپان، یُتھُے حضوٗرن ووٚن، 1.5 لَچھ ٲسا کیٛاہ؟ 1,24,000، أڑۍ چھِ وَنان 2,24,000، سٲری ؤتھۍ تھوٚد۔ دوٚپُن، نشهد أنك قد بلغت الرسالة وأديت الأمانة ونصحت الأمة يا رسول الله۔ یا رسول، أسۍ چھِ سٲری گوٲہی دِوان، تۄہہِ چھُو ڈیوٹی پوٗرٕ کٔرمٕژ۔ حضوٗرن ہیوٚت اَسہِ وعدٕ سانٮ۪ن لوٗکن۔ اور دَپان حدیث منٛز چھُ، یُتھُے لُکھ گٔے کھڑا، صحابہ گٔے کھڑا، کہِ سٲری چھِ گوٲہی دِوان، مےٚ کٔر پَنٕنۍ ڈیوٹی پوٗرٕ۔ حضور علیہ السلام گٔے ییٖتۍ خۄش، یوٗت خۄش، چہرے انور چھُ چمکان، زوٗن تہٕ آفتاب چھِنہٕ کِہیٖنۍ تَتھ منٛز۔ اور خوشی منٛز ووٚن حضور علیہ السلام ہیوٚر تہٕ، اللهم اشهد، اللهم اشهد، اللہ رۄبا گواہ روز، مےٚ چھِ پَنٕنۍ ڈیوٹی پوٗرٕ۔ فِکر کَمِچ ٲس؟ خبر قوم ما کرِ۔ قوم کرِ نہٕ انکار، أسۍ کرو انکار، لیکن بہرحال پنُن کلیئر مسلہٕ کرُن۔ یُتھُے حضوٗرن روٚٹ پنُن مسلہٕ، قومن دِژ گوٲہی، مےٚ کٔر ڈیوٹی پوٗرٕ، اور رۄبن کوٚر سُہ ریکارڈ ہیٚرِ۔ حضوٗرن فرمو اکوے جملہٕ، تِژھ گرِ بیٛاکھ، فليبلغ منكم الشاهد الغائب، تۄہہِ منٛز یُس زن موجوٗد چھُ، یہِ واتنٲیِن دیٖن تس تام، یس نہٕ یہِ دیٖن چھُنہٕ ووتمُت۔ بیٚیہِ کٔرٕکھ یِمن حوالہٕ۔ کٕمن؟ یِمن۔ ییٚتہِ چھِ لُکھ وَنان، یہِ چھِ مولوی ذِمہٕ دٲری، اِمام صٲبَس ذِمہٕ دٲری، خطیٖبَس ذِمہٕ دٲری۔ دیٖنٕچ ذِمہٕ دٲری چھےٚ اِمام صٲبسٕے؟ ارے اِمام صٲبسٕے چھا؟ اَدٕ مولوی صٲبسٕے چھِ۔ ہے مولویَس کھالُن اَٹَس۔ کیٛازِ، أمِس کیٛازِ کھالُن اَٹَس؟ یوکُن بوٗزِو۔ اَتہِ کۭتیٛاہ لُکھ چھِ موٗجوٗد؟ 1,24,000۔ أڑۍ چھِ وَنان زیادٕ چھِ، أسۍ وَنو 1,24,000۔ یِم چھا سٲری اَتہِ مولوی ییٚتہِ؟ اَتہِ کُس چھُ؟ مولوی تہِ چھِ، عٲلِم تہِ چھِ، چھان تہِ چھِ، دُسِل تہِ چھِ، نٲیِد تہِ چھِ، تٲجِر تہِ چھِ، ڈاکٹر تہِ چھِ، مٔزوٗر تہِ چھِ۔ اور کُس چھُ؟ سٲری انجینئر تہِ چھِ، سٲری چھِ موٗجوٗد۔ حضوٗرو فرمو، یہِ دیٖن یَس تۄہہِ منٛز ووت، یہِ واتنٲیِن تَس تام یَس نہٕ یہِ دیٖن ووت۔ وۄنۍ کَس کٔرٕکھ حوالہٕ؟ ارے سٲرسٕے کھولتا؟ کِنہٕ اَڑنٮ۪ن وٲژ؟ بہٕ چھا مولوی سٕنٛدِ حوالہٕ کِنہٕ ساروِیَن چھِ اَسہِ؟ ساروِیَن چھِ ناوان۔ اور صحابن کیٛاہ تربیت ٲس گٔمٕژ؟ صحابن کیٛاہ تربیت؟ حضوٗرن ووٚن نہٕ پُلیٖس کوٚرنکھ حوالہٕ، کٔرِو نہٕ کہِ کیننگ گژھیو، FIR ژھیٚنیو۔ یُتُے ووٚنُن، یہِ دیٖن واتنٲیزیو تَتھ جایہِ، یَتھ جایہِ یہِ ووت نہٕ۔ ہے خدا گواہ، دَپان ییٚلہِ صحابہ واپس درٛاے، مدیٖنس منٛز مرُن کوٗتاہ ٲس فضیلت؟ مدیٖنس منٛز مرُن کوٗتاہ؟ تُہۍ چھو پتہ؟ اَمیُک مطلب گوٚو، صحابہٕ صٲبن قبرٕ گژھان زیادٕ پہن کتہِ آسٕنۍ؟ تُہۍ گٔژھِو مدیٖنس منٛز وٕچھِو تہٕ مزارِ بقیعس منٛز صرف 10,000 صحابہ۔ کٔژ؟ اگر أسۍ 1,24,000 ماناو، 1,14,000 کوٚت گٔے؟ 1,14,000؟ دَپان 1,14,000 گٔے، دوٚپُکھ یِمو، اَسہِ کٔر نہ ڈیوٹی حوالہٕ۔ تمنا چھِ أسۍ مرہو ییٚتھۍ جایہِ، لیکن پیغمبر سُنٛد حُکم مانُن چھُ ضروٗری۔ أسۍ نیرو یہِ دیٖن واتناوو دُنیاہَس۔ درٛاے یِم صحابہ واتناونہٕ خٲطرٕ کیٛاہ؟ تٔتھۍ ووٚن کٔمۍ تٔمۍ شٲعرن، دشت تو دشت دریا بھی نہ چھوڑے ہم نے، بحر ظلمات میں دوڑائے گھوڑے ہم نے۔ دُنیاہَس واتنوو صحابہٕ صٲبن کُس؟ بہرحال واتان چھِ دیٖن، واتان چھِ دیٖن۔ دَپان أتھۍ دیٖن واتناونَس منٛز چھُ ووت دُنیاہَس دیٖن، یہِ بدنصیٖب کٔشیٖر چھِنہٕ کُنے دیٖن۔ بدنصیٖب کٔشیٖر چھِنہٕ، یہِ چھِ وۄنۍ دیٖن نِش نٮ۪بر، یہِ چھِ ییٚمہِ رحمتہٕ نِش نٮ۪بر، اَتھ چھِنہٕ گاشے کینٛہہ۔ دَپان اَکھ بُزرگ اَکھ اوس، ژھُٹراو بہٕ کَتھ، بُزرگ اَکھ اوس۔ تٔمِس گٔے فِکِر، تٔمِس گٔے فِکِر، تٔمِس گٔے فِکِر، خۄدا سما، مےٚ نِش یہِ دیٖن ووتمُت اور کٔشیٖر چھِ دیٖنہٕ نٮ۪بر۔ اگر اتھ کٔشیٖرِ دیٖن ووت نہٕ کِہیٖنۍ، اگر خۄدا صٲبن تتہِ مےٚ سوال کوٚر یا پیغمبر علیہ السلامن مےٚ سوال کوٚر، آ، میانہِ اُمتیا، اکھ علاقہ اوس دیٖن روٚستُے، ژٕ کیٛازِ گوٚو تور دیٖن ہٮ۪تھ؟ خبر پیغمبر ما کرِم شفاعت نِش محروٗم تَمہِ دۄہ؟ خبر کوثرٕچ ترٛیشہِ نِش ما کرم محروٗم؟ أمۍ حظ ترٛوو پنُن سورُے آرام، درٛاو، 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 ژاو کٔشیٖرِ منٛز۔ أمِسٕے بُزرگس چھِ أسۍ وَنان حضرت عبدالرحمان بُلبُل شاہ۔ پٔرِو رحمت اللہ۔ یوٗت چھا گوٚبا؟ کُس درٛاو؟ یُتھُے آو بُلبُل شاہ رحمتہ اللہ علیہ، یہِ چھُ وٕچھان ییٚتہِ سورُے گڑبڑ چھِ۔ کرِ کیٛاہ؟ کُن نفر کیٛاہ کرِ؟ کس دی دعوت؟ کس دی دعوت؟ کُس مانٮ۪س؟ لٹریچر دِیا؟ ہنگامہٕ کریا؟ علاوٕ والٮ۪ن پٲٹھۍ جماعت سوزیا؟ أمۍ دوٚپ، کیٛاہ کرٕ بہٕ، کیٛاہ کرٕ بہٕ؟ بڑٮ۪ن لوٗکن چھِ آسان تھٔدۍ پُلان، شِکس لتن چھِ آسان شِکس لت پُلان۔ کیٛاہ چھِ آسان؟ بڑٮ۪ن لوٗکن کیٛاہ چھِ آسان؟ پرٛژھ نہٕ کٲنٛسہِ شِکس لتس، ژٕ کیٛاہ بناوان؟ دوٚپ، بہٕ چھُس کۄکرس خٲطرٕ موٚر بناوان۔ وہی کوٚرنو یورٕ رحم۔ یہِ کیٛاہ بنایہِ؟ زیادٕ کھۄتہٕ زیادٕ گوٚو خٲطرٕ گان۔ پرٛژھ نہٕ خۄجس، ژٕ کیٛاہ کران اِرادٕ؟ مےٚ چھُ اِرادٕ ممبیہِ منٛز کھولے بہٕ فیکٹری۔ تی ہا خۄجن کیٛاہ آسان چھِ؟ تھٔدۍ پُلان۔ شِکس لتن کیٛاہ آسان چھِ؟ یِتھَے کٔنۍ دیٖنس منٛز چھِنہٕ آسان شِکس لت ییٚتہِ خۄجہِ آسان۔ دیٖنس منٛز چھِ شِکس لت، مےٚ ہی نفرن چھِ آسان یُتُے یوت، کانٛہہ یی نہ نمازِ بِچور۔ کیٛاہ یی نہ؟ ییٚلہِ عبدالرحمان بُلبُل ہیوٗ آسہِ، أمِس کیٛاہ آسان پُلان؟ أمِس ما آسان مےٚ ہی شِکس لتس؟ أمِس کیٛاہ آسان؟ أمۍ دوٚپ، چھُنا صُلح، بہٕ رٹن بٔڑ گاڈ۔ بہٕ رٹن کیٛاہ؟ وۄنۍ لۄکچہِ گاڈٕ یِن پانے۔ دوٚپُن، بٔڑ گاڈ چھِ رٹن بہٕ، یِہوٚے وقتُک بادشاہ۔ وقتُک کیٛاہ؟ بادشاہ۔ وۄنۍ کِتھ کٔنۍ رٹہِ؟ گژھِ تور تہٕ ژھُننَس جیلَس منٛز بنٛد کٔرِتھ۔ وَسہِ، واتہِ تور، تٔمِس آیہِ نہٕ کاڑٮ۪ن منٛز کَتھ۔ أمۍ دوٚپ، خۄدا صٲبا، بہٕ رَٹَے بٔڑ گاڈ، بہٕ رَٹَے لۄکٕٹ گاڈا کِہیٖنۍ تہِ نہٕ۔ دوٚپُن، وۄنۍ کیٛاہ کَرٕ بہٕ؟ یِم چھِ اولیاء کرام طریٖقہٕ وٕچھان، طریٖقہٕ تہِ گژھِ آسُن پیغمبر سُنٛد طریٖقہٕ، صحابہٕ صٲبُن طریٖقہٕ، پَنٕنۍ عقل چلاوُن نہٕ۔ أمۍ سوٗنٛچ، بہٕ کیٛاہ کَرٕ، بہٕ کیٛاہ کَرٕ، بہٕ کیٛاہ کَرٕ؟ أمۍ حظ دوٚپ، بہٕ کَرٕ سُے طریٖقہٕ اختیار یُس میٛٲنۍ پیغمبر علیہ السلامن عمرِ فاروقس خٲطرٕ کوٚر۔ کَس خٲطرٕ؟ سُہ واقعہٕ چھُو تۄہہِ یاد؟ اِشارٕ کَرٕ بہٕ جلدی جلدی، ٹایم مۄکلہِ تُہُنٛد۔ ییٚلہِ مکس منٛز 39 نفر مُسلمان بنے، کٔژ؟ اے، یِمن حظ چھِ مار، یِمن حظ چھِ گداز، یِمن حظ چھِ تکلیف، اے ہاے خطرناک تکلیف۔ صحابہ چھِ یِوان، یا رسول، موٗدۍ حظ، تکلیف حظ، صدمہٕ حظ۔ کینٛہہ توٚرُن کَتھ پٮ۪ٹھ؟ کیٛاہ ووٚن مےٚ؟ 39، یِمن حظ چھِ مار زبردست تکلیف، صدمہٕ گژھان، ہاے ہاے۔ یِم چھِ کوٗشِش کران یِمن دباونٕچ، لیکن دبان چھِنہٕ یِم۔ بالآخر حظ کٔر کٲم، ابو جہل آو تاوَن زد۔ کُس؟ ابو جہل روٚٹ پنُن بٮ۪نتھٕر۔ پنُن؟ أمۍ حظ کوٚرُن برین واش۔ او بٮ۪نتھٕرا۔ بٮ۪نتھٕر اوس أمِس عمر۔ بٮ۪نتھٕر کُس اوس؟ وۄنۍ اوس نہٕ عمرِ فاروق، وۄنۍ کیٛاہ اوس یہِ؟ عمر۔ اے دوٚپنَس عمر، بٮ۪نتھٕرا، ژٕ چھُکھ بہادُر، ژٕ چھُکھ یُتھ، ژٕ چھُکھ تیُتھ، ژٕ چھُکھ کیٛاہ تٲنِتھ؟ ژٕ چھُکھ نہٕ أمِس پیغمبرس کِہیٖنۍ کران، ہتہٕ تنٛگہ کٔرِتھ۔ بران چھِ أمِس دٮ۪ماغس منٛز کُس؟ یورٕ چھُ میون پیغمبر اسلام، ییٚلہِ شکایت گٔے ہُمن، یِم چھِ یا رسول تکلیف حظ گٔے، پریشٲنی گٔے، حضور اسلامن ترٛوو مصلیٰ۔ رۄبا، پیغمبر چھِ، صحابہٕ صٲب چھِ سۭتی پریشان، یِم چھِ چون دیٖن ہٮ۪تھ پکان، یِم چھِ لایان۔ ییٚتہِ اَسہِ چھِ زٕ نفر بہادُر، تَلہٕ دۄیو منٛز دِس أکِس ایٖمان۔ یا تو ابو جہلس، نتہٕ کس؟ عمرس۔ ہُم کران پلان یہِ ژونٛگ ژھٮ۪تہٕ کرنس۔ پیغمبر کیٛاہ کران یورٕ؟ دعا، رۄبا یِمن منٛز دِ کٲنٛسہِ کیٛاہ؟ وۄنۍ چلیا ہٕنٛدۍ پلان کِنہٕ تٔمۍ سُنٛد دعا چلہِ؟ یاد چھا سُہ سورُے واقعہٕ؟ میون پیغمبر چھُ وَنان، رۄبا دِیِو ایٖمان، دِیِو ایٖمان أکِس۔ یِم ٲسۍ مامہٕ بیٚنتھٕرۍ کٕم؟ ابو جہل تہٕ عمر۔ عمر کیٛاہ واتہِ حضوٗرس؟ ہاں؟ کِہیٖنۍ نہٕ۔ کچھ نہیں۔ أڑۍ چھِ وَنان پِتٕر۔ نہ، نہ، لِتٕر لٔجِس کَلَس پنٛنِس۔ کٔمِس؟ یہِ اوس زبردست موٚکُر دُشمَن۔ کُس؟ سُہ خطرناک دُشمَن۔ سخت تَکھ ستوو تٔمۍ نبی پاک۔ بہرحال، یہِ چھِ أمِس بیٚنتھٕرَس کران کُس؟ برین واش ژٕ کر یِتھ کٔنۍ۔ میون پیغمبر یورٕ کیٛاہ کران؟ أمۍ سۭتۍ توٚر ایٖمان وٲلِس گژھِ یہِ آسُن۔ ایٖمان وول گژھِ نہٕ ہُہ آسُن۔ ایٖمان وول چھُ یہِ آسان۔ یہِ حظ درٛاو تلوار ہٮ۪تھ۔ تۄہہِ چھُو واقعہ پتہ، بہٕ ژھُٹراو واقعہ۔ یُتھُے درٛاو یہِ تلوار ہٮ۪تھ، أمِس حظ چھُ أچھن خوٗن، تلوار ٲس زبردست تیز۔ أمِس سمکھیو اکھ صحابی، عمر ژٕ کوٚت؟ دوٚپنَس، ہے، بہٕ ژھٕنہٕ آز یہِ سورُے بس ختم کٔرِتھ۔ یُس زَن تُہۍ وَنان چھِو، سورُے ختم۔ أمِس صاحب صٲبَس ژاے نَٹھ، عمر کَرِ اَتُر۔ اور عمر اوس جٔری، یہِ اوس نہٕ مانان کٲنٛسہِ ہُنٛد۔ أمۍ دوٚپ، بہٕ وَنَس، ہے، یہِ ما کَرٕ کہِ یہِ ژھٕنہِ مےٚ تہِ مٲرِتھ۔ أمۍ حظ کٔر تربیت حظ، عمر، ژٕ کوٚت درٛامُت یور؟ ژٕ کوٚت درٛامُت یہِ ژوٚل ژھٮ۪تہٕ کرنہٕ خٲطرٕ؟ خدا گواہ، کِسرِ تٔلۍ چھِ گرے آب ووتمُت۔ کیٛاہ چھِ؟ کِسرِ تل چھِ ووتمُت۔ یہِ زٲنِو تُہۍ کٲشُر۔ یِمن بٕڑن ترِ، یِمن نَیَن کیٛاہ ترِ بیٚیہِ؟ کِسرٕ تورٕ چھُ کیٛاہ ووٚتھمُت؟ آب۔ کیٛاہ مطلب؟ ہے، چانہِ گرِ چھُ ایٖمان ژامُت۔ دوٚپمَس، کُس؟ دوٚپُن، بیٚنہِ تہِ چھِ، بیٚمہِ تہِ چھِ۔ بہرحال، تۄہہِ چھو واقعہ پتہ، درٛاو تہٕ رٔٹِن، دِ پھُٹہٕ گار 4.5، خوٗن درٛاو۔ کیٛاہ درٛاو؟ یہِ چھُ درٛامُت سٲلِم، میون پیغمبر کَتہِ؟ وۄنۍ کُس چلہِ؟ ییٚلہِ یِمن مار دوٚپُن، بیٚنہِ ووٚن، "ہے عمر، یَس مٲلۍ سُنٛد ژٕ چھُکھ، تَسٕنٛز کوٗر چھَس بہٕ تہِ۔ یَس ماجہِ ہُنٛد دۄد ژےٚ چٮ۪و، مےٚ چھِ تٔمۍ سُنٛد۔ ژٕ کَر تہٕ کینٛہہ، کینٛہہ ہیٚکہِ نہٕ گٔژھِتھ۔" بہرحال، لُکھ چھِ وَنان، عمر پھُٹ اَمی سۭتۍ۔ عمر نہ پھُٹ نہٕ اَمہِ سۭتۍ۔ أمِس حظ چھِ پیغمبرن لٔجمٕژ کیٛاہ؟ وال واش۔ کٔمِس؟ گژھِ کوٚت نیٖرِتھ؟ بہرحال، ییٚلہِ أمِس زیادٕ گوٚو، دوٚپمَس، "تَلہ مےٚ ہٲیتو، تُہۍ کیٛاہ پَران؟ تُہۍ کیٛاہ؟" ہاے، کیٛاہ ٲس بیٚنہِ ایٖمان؟ یہِ کوٚر بہٕ آز ناپاک، مٕکٕر، مُشرِک۔ قرآنَس لاگَکھ تھپھ۔ نیر گژھ سرٛان کٔرِتھ یہِ گۄڈٕ۔ سوزُن سرٛان کٔرِتھ، آو۔ دوٚپنَس، "تَلہ مےٚ پٔرِتو۔" یہِ چھِ پَران، "طه ما أنزلنا عليك القرآن لتشقى إلا تذكرة لمن يخشى۔" آہ، پَران چھِ۔ عمرس چھُ ددارِ وسان اوٚش۔ توٚرُس نا فِکرِ؟ ہورٕ یُس یِمن پرناوان اوس، سُہ درٛاو نٮ۪بر۔ تٔمِس اوس پتہ مےٚ ژاو مارن۔ ہے، دوٚپنَس، "عمر، بشارت ہشی، بشارت ہشی۔ چانہِ خٲطرٕ اوس پیغمبر رۄبس وۄدِ وۄدِ دُعا پران۔" بہرحال، پتہ چھِ واقعہ، پتہ کیٛاہ گوٚو، ترٛاو یَلہٕ۔ یہِ چھُ وَنان عبدالرحمان بُلبُلہ، دوٚپُن، "بہٕ کَرے سُے کٲم، یُس کٔمۍ کٔر؟ پیغمبرن کَس کٔر؟" دوٚپُن، "رۄبا، بہٕ گژھٕ نہٕ تَس برٛونٛہہ کَنہِ کینٛہہ، بہٕ دِمَے نہٕ لِٹریچر تَس کینٛہہ، بہٕ چھُس ترٛاوان مُسلمان۔ رۄبا، دِس ہدایت، دِس ایٖمان، دِس ایٖمان۔" کَس؟ بادشاہَس دِ ایٖمان۔ بادشاہَس چھُ پَتہٕ یہِ کیٛاہ دٔلیٖلہ چھِ۔ بادشاہَس گوٚو کینٛہہ کالا، یہِ چھُ وَنان میڈمہِ خاتوٗن، یہِ اوس بُدھِسٹ۔ کیٛاہ اوس؟ بُدھِسٹ۔ دوٚپنَس، "مےٚ ہا باسان یہِ سون مذہب چھُ کیٛاہ تام یہِ بکواس۔" دوٚپنَس، "مےٚ تہِ ہا باسان تی۔ لوٗکھ وَنان یِمو کٔر ریسرچ، بنٛگہٕ کٔرٕکھ ریسرچ۔ یا چھِ کیٖل ٹھُکان کُس؟ کُس ٹھُکان؟ بُلبُل شاہ چھُ کیٛاہ ٹھُکان چھِ؟ کیٖلہِ۔" بہرحال، یِم چھِ کران، نٮ۪بر درٛاے کَتھ۔ بادشاہ چھُنہٕ پننِس مذہبس پٮ۪ٹھ بروسا پروسا کِہیٖنۍ تہِ نہٕ۔ درٛاے باقٕے لُکھ، "سون مذہب رَٹ، سون مذہب رَٹ، سون مذہب رَٹ۔" آے نا لالچی؟ یُتھُے بُلبُل شاہ لوٚگ پتہ، أمِس آے یِم بدماش باقٕے۔ دوٚپنَس، "رۄبا، اَکہِ مٕکرِ دۄبہٕ منٛزٕ درٛاو، وَنان بیٚکِس دۄبَس منٛز پیٚیہِ، رۄبا، ہدایت دِس، یہِ نوٗرِ ایٖمان دِس، پیغمبر علیہ السلام سُنٛد دیٖن دِس، پَنُن دیٖن دِس۔" وَنان یورٕ یورٕ ڈَلہِ۔ بہرحال، یہِ چھُ وَنان، "نا، تُہُنٛد مذہب تہِ آو نہٕ پَسنٛد، تُہُنٛد مذہب تہِ آو نہٕ پَسنٛد۔" ییٚلہِ أمِس چارَے کھولُکھ زیادٕ، "سونُے مذہب، سونُے مذہب"، ہُہ ما چھِ بُتھِ کِنۍ یِوان؟ أمۍ کوٚر فٲصلہٕ، دوٚپُن، "آز شۄنٛگہٕ بہٕ راتَس، صُبحَس وۄتھٕ بہٕ تھوٚد، دٲر کھُلاو بہٕ، یَس کُن مےٚ گۄڈٕنِچ نظر پیٚیہِ، بہٕ کَرَن سُے مذہب قبوٗل۔" یہِ چھا لۄکٕٹ چھِ، یہِ چھِ پانَے وَنان، اَتھ چھِ کُس ٲسٕے لٔگِتھ ژَکہِ؟ یہِ نہ چھُنہٕ أمۍ سُنٛدُے پٕلان، یہِ کیٛاہ چھِ ژَکہِ؟ ہُمۍ سُنٛد دُعا، ہُمۍ سُنٛد وۄدٕ وَد۔ صُبحَس ییٚلہِ أمۍ دروازٕ کھوٚل، مےٚ اوس دروازٕ نٮ۪بر کَنہِ اوس باغَس منٛز، کُس تام ؤلی خُدا ریش سفید، ہاے خوٗبصوٗرت، یہِ حظ رۄبَس منٛگہٕ منٛگہٕ کران۔ یہِ کَس خٲطرٕ منٛگہٕ منٛگہٕ کران؟ ییٚمہِ ساتہٕ پُلسہٕ وٲلۍ تام أنِن یور، یہِ کُس؟ ووٚنُن، "ژےٚ کیٛاہ ناو؟" "مےٚ حظ ناو عبدالرحمان۔" "ژےٚ کیٛاہ مذہب؟" "مےٚ حظ مذہب اسلام۔" "تَلہ اسلامُک تعارُف کرناو۔" تہٕ کوٚرنَس تعارُف۔ "مےٚ بناوکھا ژٕ مُسلمان؟" دوٚپُن، "اہن حظ۔" أمۍ پوٚر کلمہٕ لا الہ۔ اور عبدالرحمان بُلبُل ولی خدا کیُتھ اوس، یہِ ووٚننَس نہٕ کہِ مےٚ چھُ چانہِ خٲطرٕ ووتمُت۔ یہِ تھوٚو ژوٗرِ۔ یہِ چھُ رۄب سٕنٛدِ خٲطرٕ۔ احسان دیُت لوٚگنَس نا۔ بہرحال، یہِ اوس جو ہے ریٖچھن، اوس ریٖچھن۔ أمۍ بدلوو أمِس ناو، تھوٚونَس صدر الدین۔ کیٛاہ تھوٚونَس؟ أمِس اوس وزیٖر اکھ۔ کیٛاہ اوس؟ وزیٖر اکھ۔ وزیٖر تہِ بنیو مُسلمان۔ راون چندر۔ کیٛاہ اوس؟ تٔمِس آو ناو تھاونہٕ شمس الدین۔ سُہ گوٚو حضرت سلطان سانہِ خاندان گۄڈٕنیُک نفر۔ کُس؟ یِم زٕ بنے کیٛاہ؟ کٕم زٕ؟ یُتھُے مُسلمان بنے، وۄنۍ لوٚگ اسلام پھٔہلنہِ۔ یہِ کٔمۍ اوٚن رٔٹِتھ عبدالرحمان؟ اَمہِ موٗجوٗب، خبر پیغمبر ما کَرِ مےٚ شِکایت، مےٚ ٲس کیٛاہ دِژمٕژ؟ ڈیوٹی۔ مےٚ کٔرا ڈیوٹی پوٗرٕ کِنہٕ؟ ژھُٹرٲیِو تہٕ بیٚیہِ وَنہٕ بہٕ رَژھ کھنٛڈ، بیٚیہِ پٔکِو برٛونٛہہ کُن۔ کینٛہہ کالا گوٚو، کٔژ تام لُکھٕے بنے مُسلمان، بادشاہ تہِ گوٚو رحمتِ حق، بُلبُل شاہ تہِ گوٚو رحمتِ۔ وۄنۍ کیٛاہ بَنہِ؟ بُلبُل شاہ تہِ گوٚو رحمتِ حق اور یورٕ ٲس ایرانَس منٛز نفرا اکھ گوٚو کھڑا، تٔمِس لٔج پتہ، سُہ وۄتلیو۔ سُہ، أمِس توٚر فِکرِ، أکۍ بُزرگن چھِ لٔجمٕژ تھل۔ تھل زٲنِوٕ؟ اور اَتھ چھِ أمۍ لٔجمٕژ تھوڑا سا ہیوٚر کُن کھسنہِ۔ نگرانٕے رٲچھ درٕے موٗد اَتھ۔ خبر اَتھ ما کھٮ۪ن گُپن، اَتھ ما یی کانٛہہ دُشمن، یہِ ما نِیہِ ژٔٹِتھ، آبہٕ سۭتۍ ما آبہٕ بغٲر گٔیہِ خۄشک۔ یہِ حظ اوس ایران پٮ۪ٹھ درٛاو، یہِ نہ حظ اوس نہٕ لۄکُٹ نفر، یہِ اوس خانہٕ مول اوس۔ کیٛاہ اوس؟ خانہٕ مول۔ تھدِ خاندانُک رئیس مۄہنیو اوس، یہِ حظ درٛاو تَتہِ پٮ۪ٹھ۔ یہِ کٔمۍ چیٖزن وۄتلوو؟ یہِ تہِ وۄتلوو أمۍ چیٖزن کہِ یہِ علاقہٕ روٗد ایٖمان بغٲری۔ خبر پیغمبر ما پرٛژھم تَمہِ دۄہ، ہتا ژٕ اوسکھا خان مالیا عٲشن منٛز، ہُم ٲسۍ جہنمس منٛز دَزان، ژٕ کَتہِ یور؟ درٛاو حظ یہِ، درٛاو حظ یہِ، آو ہُپٲرۍ، کَپٲرۍ؟ ہے، تُہۍ چھِو تور گٔمٕتۍ، بہٕ چھُس گوٚمُت تَپٲرۍ، اللہ کی پناہ، کٕم کٕم پہاڑ چھِ طے کٔرمٕتۍ۔ خبر أمِس میٲنِس بُزرگہٕ محترمس آسہِ ہا ننہٕ وورُے، پایہِ مُبارکس آسہِ سا کینٛہہ لٲگِتھ۔ گرمی آسہِ، سردی آسہِ، کھٮ۪ن آسہِ، کُنہِ چیٖزٕچ فِکر کٔر نہٕ کینٛہہ۔ واتان واتان ووت کٔشیٖرِ۔ اور یُس زن یہِ تھل ٲس لٲجمٕژ، اتھ حظ کٔر أمۍ محنت۔ کیٛاہ کٔرٕن؟ محنت کٔرٕن۔ اور تَمہِ پتہٕ چھِ أسۍ الحمدللہ مُسلمان۔ أمۍ سٕے بُزرگس چھِ ونان أسۍ امیر کبیر، میر سید علی ہمدانی۔ ژھُٹرٲیِو کٔر أمۍ محنت۔ کیٛاہ کٔرٕن؟ دِژٕن اَسہِ اوراد شریف۔ کیٛاہ دِژٕن اَسہِ؟ اوراد شریف۔ اوراد شریف چھِ سون وظیفہٕ تہِ، لیکن سون عقیٖدٕ چھِ۔ خداے سٕنٛدِ بارس منٛز عقیٖدٕ، خدا کُنُے، نبی سٕنٛدِ بارس منٛز عقیٖدٕ، سُہ چھُ خداے سُنٛد رسول، صحابہٕ سٕنٛدِ بارس منٛز عقیٖدٕ، وبالصدیق وبالفاروق وبذی النورین وبالمرتضیٰ ائمہ رضوان اللہ۔ پتہٕ گوٚو کینٛہہ کالا، یہِ تہِ گوٚو، پتہٕ آیہِ بیٛاکھ بلایا، ژھُنُکھ اورٕ یورٕ مسلہٕ کٔرِتھ، درٛاو بیٛاکھ ولی خدا، یَس أسۍ وَنان حضرت سلطان العارفین، شیخ حمزہ مخدومی محبوبی۔ تٔمۍ ووٚنُکھ امیر کبیرن یُس عقیٖدٕ دیُتنو، اَمہِ عقیٖدٕ نِش ڈٔلۍزیو نہٕ۔ دوستو، یہِ چھِ محنت یِمو لوٗکو کٔرمٕژ۔ کٕمو کٔرمٕژ؟ اَسہِ چھِ آز مُفتس منٛز بنیومُت۔ کیٛاہ چھُ بنیومُت؟ یِم کٔرِوکھ زِندٕ یِم چیٖز۔ یِم ولی خدا کٔرِو زِندٕ اور یِہُنٛد مِشن رٔٹِو۔ زیٚوِ سۭتۍ نہٕ کینٛہہ، بلکہِ کیٛاہ رٔٹِو؟ یِہُنٛد مِشن ییٚلہِ رٔٹِو، تٔتھۍ منٛز چھُو کامیاب۔ مےٚ گٔے خوشی، تۄہہِ چھُو یَتھ منٛز مکتب چلان، واریاہ اُستاد چھِ پرناوان۔ یِم آیہِ قرآن زِندٕ، پیغمبر علیہ السلام آو قرآن ہٮ۪تھ۔ حضرت بلبل شاہ آو قرآن ہٮ۪تھ۔ حضرت امیر کبیر میر سید علی آو کیٛاہ؟ قرآن ہٮ۪تھ۔ حضرت سلطان عارفین آو قرآن ہٮ۪تھ۔ بابا داؤد خاکی رحمۃ اللہ علیہ آو قرآن ہٮ۪تھ۔ پیران پیر شیخ عبدالقادر جیلانی کیٛاہ آو؟ قرآن بٔنِو لول، قرآن پٔرِو، قرآن سمجھِو، قرآنس پٮ۪ٹھ کٔرِو عمل کرنٕچ کوٗشش۔ اور زمان چھُ یِنہٕ وول انشاءاللہ، وۄنۍ آسیو قرآنُکُے بہار۔ خۄش قسمت چھِ سُہ، یِم زَن گۄڈٕ پٮ۪ٹھٕے اَتھ خٲطرٕ تیٲری کٔر۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ لا إله إلا الله حليم كريم۔ سبحان الله رب العرش العظيم۔ والحمد لله رب العالمين۔ اللهم إنا نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم۔ اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا مرضا إلا دفعته ولا مريضا إلا شفيته ولا دينا إلا أديته ولا قرضا إلا أديته ولا ميتا إلا غفرته ولا عسرا إلا يسرته ولا حاجة هي لك رضا إلا قضيتها يا أرحم الراحمين۔ ربا سانٮ۪ن گُناہن کر عفو۔ ربا سانٮ۪ن عٲبن کر ستر۔ ربا سٲنۍ مُشکِل کر آسان۔ ربا سٲنۍ پریشٲنی کر دوٗر۔ ربا یِم بیمار تِمن کر شفا۔ ربا یِم ییٚتہِ بیمار تِمن کر شفا۔ ربا یِم محلس منٛز بیمار تِمن کر شفا۔ ربا یِمن شفاہُک درخواست کوٚرمُت تِمن کر شفا۔ ربا یِم گُزریمٕتۍ تِمن کر مغفرت۔ ربا یِم زِندٕ چھِ تِمن کر ہدایت۔ ربا یِم بے روزگار تِمن سوز حلال روزگار۔ ربا یِمن قرضہٕ چھِ غٲبی خزانہٕ منٛز کر مدد۔ ربا یِمن گرن منٛز لڑکہٕ تہٕ لڑکی رشتن ہٕنٛز عمرِ واتمٕژ چھِ، ربا عزتُک جوڑ کرُکھ عطا۔ ربا عافیتُک جوڑ کرُکھ عطا۔ اے اللہ الفت محبت کرُکھ عطا۔ اے اللہ یِمن جوڑ گوٚمُت چھُ تِمن چھِنہٕ اولاد کینٛہہ، ربا اولاد کرُکھ عطا۔ ربا اولاد کرُکھ عطا۔ اے اللہ یِمن اولاد چھِ تِم چھِ نافرمان بنان، تِمن کر ہدایت عطا۔ تِمن دِ پننِس مٲلِس ماجہِ پننٮ۪ن بڑٮ۪ن خدمت کرنُک توفیٖق، یِہنٛدٮ۪ن بڑٮ۪ن دِ یِمن پٮ۪ٹھ شفقت کرنُک توفیٖق۔ ربا عالمِ اسلامس پٮ۪ٹھ کر رحم، کٔشیٖرِ ہٕنٛدِ مُسلمانن پٮ۪ٹھ کر رحم۔ اے اللہ آمیٖن کرن والٮ۪ن پٮ۪ٹھ رحم۔ اے اللہ بیت اللہس کر حفاظت، نبی پاک سٕنٛدِس روضس کر حفاظت، دینی مساجدن کر حفاظت، دینی مراکزن کر حفاظت، خانقاہن کر حفاظت، دین دارن کر حفاظت۔ اے اللہ یہِ مسجد چھِ کٲم کران، مسجد وٲلۍ چھِ کٲم کران، خدمت۔ خدمت کران۔ اے اللہ، یِہٕنٛز خدمت کر قبول۔ اے اللہ، یِہٕنٛز ہر خدمت کر قبول۔ اے اللہ، یِم چھِ چٲنِس دیٖنس لول بران۔ اے اللہ، جزائے خیر کرُکھ عطا۔ اے اللہ، پنُن الفت کر عطا، پنٕنۍ محبت کر عطا، نبی پاک سٕنٛز عظمت کر عطا، اولیاء عظام ہٕنٛز محبت کر عطا، تِہُنٛد مِشن دِ برونٛہہ پکناوُن توفیق۔ ربا، یتھ مجمعس منٛز یس یہِ حاجت تس کر روا۔ ربا، یس یہِ حاجت تس کر روا، یس یہِ مشکل تس کر آسان، یس یہِ پریشٲنی تس کر دوٗر۔ ربا، یہِ مونٛگمُت تہِ کر عطا، یہِ منٛگنہٕ روٚس تہِ کر عطا، پننہِ فضلہٕ سۭتۍ کر عطا، پننہِ کرمہٕ سۭتۍ کر عطا۔ ربنا تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله.